یِم مےٚ زانن برونٛٹھ کنہِ یا میٖڈیا کہِ ذٔریعہٕ، بہٕ چھُس اکثر ونان، حنفی چھُکھ پانس ونان مُبارک چھُ، شافعی چھُکھ ونان مُبارک چھُ، حنبلی مالکی چھُکھ ونان مُبارک چھُے، اہل الحدیث چھُکھ ونان مُبارک چھُے، مگر شرط چھُے زٕ گژھِ نہٕ آسٕنۍ رٲضی، اکھ رب العالمین، بیٚیہِ رحمتن للعالمین صلی اللہ علیہ۔ یی چھُ کلمہ طیبہ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ناو یُس ژےٚ خۄش چھُے سُہ کر، مگر وتھ رٹھ یِمنٕے دۄن ہٕنٛز۔ یِہے وتھ کٔر بیان شیخ عبدالقادر جیلانی رحمت اللہ علیہ۔ تِہُنٛد مشہوٗر نعرٕ اوس کیٛاہ؟ لا معین الا اللہ۔ معین گوٚو مددگار نہٕ کانٛہہ، امداد کرٮ۪م نہٕ کانٛہہ۔ یہِ فرموو شیخ عبدالقادر جیلانی۔ إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وحجة وشفاء وفتحا يا رب العالمين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا. اللهم ارحمنا وارحم أحوالنا. اللهم اهدنا واهد أولادنا. اللهم احفظنا واحفظ إيماننا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا. اللهم اغفر لنا ولوالدينا. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. اللهم زدنا ولا تنقصنا، وأكرمنا ولا تهنا. اللهم استر عوراتنا وآمن روعاتنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. وصلى الله على النبي وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. جہالت ژٔج صداقت کیو اصوٗلو، جہالت ژٔج صداقت کیو اصوٗلو، غۄلٲمی بے کسی مۄکلییہِ موٗلو، غۄلٲمی بے کسی مۄکلییہِ موٗلو۔ شرف امہِ کُے چھُ سید المرسلینس، شرف امہِ کُے چھُ سید المرسلینس، فدا چھُس رحمتاً للعالمینس صلی اللہ علیہ وسلم۔ بے شمار حمد و ثنا، تعریف و تحمید، تقدیس، یتھ نیک مجلس ہندس اختتامس پٮ۪ٹھ، ییٚمیُک اختتام پتہٕ سپدِ انشاءاللہ نمازِ عشاء ادا کرنہٕ سۭتۍ، ییٚمہِ مجلس ہُنٛد آغاز سپُد شاید نمازِ عصر پتہٕ، اور مقصد و مدعا دُنیاہس اندر کُنہِ تہِ سمن جایہِ، سمن بلس، ییٚتٮ۪ن انسانن ہُنٛد کانٛہہ تعداد جمع گژھِ، بالخصوص مسلمانن ہُنٛد کانٛہہ تعداد جمع گژھِ، اتھ چھُ کینٛہہ نتہٕ کینٛہہ مقصد آسان۔ دُنیٲیی مقصد تہِ آسان بعض اوقات، اُخروی مقصد، دینی مقصد، سمٲجی مقصد، معاشی یا معاشرتی مقصد۔ غرض پرٛٮ۪تھ کانٛہہ مجلس آرٲیی چھِ آسان مقصدس تابع۔ ییٚمہِ مجلسہِ ہُنٛد مقصد مُدعا، ییٚمہِ مجلسہِ ہُنٛد نچوڑ، ییٚمہِ مجلسہِ ہُنٛد کیٛاہ چھُ اسہِ بُنیٲدی غرض و غایت، سُہ چھُ یُتُے، أسۍ کرو کوٗشش ژھانڈنٕچ رضایہِ حق، اللہ تعالیٰ سٕنٛز رضامندی۔ مگر تسُنٛد رضا گژھِ تیٚلہِ حٲصِل، ییٚلہِ اتھ سۭتۍ اسہِ طریٖقہٕ آسہِ، ییٚلہِ اتھ سۭتۍ اسہِ یہِ تہِ آسہِ مقصد زِ اسہِ گوٚژھ محشر کِس میدانس اندر رٲضی آسُن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ کیازِ ومن یطع الرسول فقد اطاع اللہ۔ یُس شخص تابعدٲری کرِ، اطاعت کرِ، فرمان بردٲری کرِ حضرت رسول اکرم صلی اللہ علیہ وسلمس، تٔمۍ سٕے تگہِ تابعدٲری کرٕنۍ، تٔمی کٔر تابعدٲری رب العالمینس۔ یِم چھِ لٲزمِ ملزوم۔ تِم آیہِ یتھ کائناتس اندر اللہ تعالیٰ سٕنٛدِ طرفہٕ آخری ہادی، آخری رہنما، آخری رہبر، آخری مذہب دار۔ تِمن برونٛہہ آیہِ بے شمار تعدادس اندر حضرات انبیاء کرام علیہم الصلوۃ والسلام۔ یِہُنٛد صحیح تعداد کُنہِ صحیح حدیثس اندر یا قرآنس اندر موجود چھُنہٕ۔ کینٛژن روایاتن اندر چھُ آمُت 124,000، 224,000، 144,000 یا صرف 44,000۔ مگر صحیح تعداد زانہِ پانے حضرت اللہ جل جلالہ۔ البتہ یہِ آیت چھِ قرآنس اندر، "ولکل قوم ہاد"، "ولکل قوم ہاد"۔ پرٛٮ۪تھ قومس اندر آیہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ ہادی، ہدایتٕچ وتھ ہاون وٲلۍ، ہدایت کرن وٲلۍ، ہدایتس کُن رہبری تہٕ رہنمٲیی کرن وٲلۍ۔ قوم دٔپِتھ گژھِ نہٕ تُہُنٛد دیُن مقصد صرف مسلمان۔ قوم دٔپِتھ گٔے بیٚیہِ اقوامِ عالم۔ مےٚ چھُ واریاہ کال برونٛہہ، شاید 10-15 ؤری یا زیادٕ آسہِ گوٚمُت، کنگل ونس اندر أکِس اجتماعس اندر ووٚنمُت، یتھ علاقس چھِ ہسٹاریکل بیک گراؤنڈ۔ یتھ دٔچھِنۍ پوٗرِ کِس، یتھ بٔنمِس علاقس اندر، کنگل ون، بلکہ امہِ ہیوٚر تام تہِ، سرگفور تام تہِ، سورُے یہِ علاقہٕ اراؤنڈ یجبیارِ پٮ۪ٹھٕ، یتھ چھِ ہسٹاریکل بیک گراؤنڈ۔ سۄ ہسٹاریکل بیک گراؤنڈ چھِ یہِ، ییٚتہِ چھُ قریب قریب حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِس زمانس اندر اکھ بین الاقوامی کانفرنس سپدیمٕژ، ورلڈ لیولٕچ کانفرنس، مگر ٲسمٕژ چھِ سۄ بودھ متٕچ، بدھسٹن ہٕنٛز۔ کیازِ یپٲرۍ اوس چائنا بارڈر نزدیٖک، لداخ اپٲرۍ کِنۍ، تمیُک اثر اوس ییٚتہِ تہِ۔ ییٚمیُک اکھ مہراج چھُ اوسمُت للتا دت، مکتا پیڑ، یہِ چھُس بہٕ نوجوانن ہٕنٛدِ خٲطرٕ ونان۔ لٮ۪تہٕ پوٗر چھُ تٔمی آباد کوٚرمُت، تٔمۍ ناوس پٮ۪ٹھ چھُ لٮ۪تہٕ پورہ۔ یتھ چھِ ہسٹاریکل بیک گراؤنڈ۔ گوٚو یہِ علاقہٕ چھُ اوسمُت پرٛٮ۪تھ لحاظہٕ زرخیز۔ اسلام آباد پٮ۪ٹھ نیران نیران گاڑِ منٛز اوسُس بہٕ گُلزار صٲبس سۭتۍ بِہِتھ۔ بہٕ اوسُس سونٛچان، یتھ کیازِ نہٕ آو تھٔج وور؟ مےٚ چھَنہٕ پتہ، ییٚتہِ کٮ۪ن بُزرگن ما آسہِ پتہ۔ مےٚ چھُنہٕ نظرِ گوٚمُت وُنِس تام کُنہِ جایہِ۔ مگر عقل میٲنۍ چھِ ونان، عقل ہیٚچھِ غلط تہِ ٲسِتھ۔ میٲنۍ عقل چھِ ونان، أزۍ چھُ سیزن تھٔجوان وونُک۔ کینٛہہ دۄہ گٔے ؤمٕتِس کُنہِ جایہِ کھوٚت ہیوٚر پہن تھٔجوان۔ تتھ چھِ أسۍ ونان تھٔج نٲر۔ چھِس نہ حظ ونان؟ یہِ چھُس بہٕ اندازٕ کران، یہِ ہیٚکہِ غلط تہِ ٲسِتھ، یہِ ہیٚکہِ صحیح تہِ ٲسِتھ۔ تَتھ چھِ أسۍ وَنان تھٔج نٲر یا أسۍ چھِس وَنان تھٔج وان۔ دراصل آسہِ یہِ اَمی منٛز ماخذ، تھٔج وور۔ یعنی زٔمیٖنُک سُہ فرٹایل زٔمیٖنہِ ٹُکرا اکھ، ییٚتٮ۪ن کانٛہہ فصل نوراونہٕ یِیہِ، مگر بنگہِ نہٕ کینٛہہ، حلال فصل یی نہٕ اَسہِ۔ ییٚتٮ۪ن کانٛہہ فصل نوراونہٕ یی، پتہٕ یی سۄ بٲگراونہٕ بیٚین جایَن۔ کیازِ سون تھٔجوان یا تھٔج نٲر چھِ آسان أڑِس مرلس اندر، 30 فُٹ اراونڈس اندر، 40 فُٹ۔ پتہٕ چھِ أسۍ واریاہس زٔمیٖنس کنال وادن واتناوان، مگر شروٗعات چھِ آسان گٔمٕتۍ ہوٚتہِ۔ شاید ما آسہِ کُنہِ ساتہٕ یہِ علاقہٕ یا یہِ بستی، وٕنکٮ۪ن تہِ چھُ یہِ فرٹایل، باغات چھِ یپٲرۍ واریاہ، مگر أسۍ منٛگو رب العالمیٖنس یہِ بٔنِن اسلام خٲطرٕ فرٹایل۔ یعنی ییٚتہِ پٮ۪ٹھ نیرِن اسلامٕچ سۄ آواز، یُس بُنیٲدی مقصد چھُ اسلامُک، کلمہ طیبہ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھَنہٕ پتہ بہٕ چھُسا یور آمُت، شاید چھُس آمُت کرتام کِنہٕ نہ۔ البتہ مسجد ہٕنٛدِس کنہِ وُچھُم أکِس عظیٖم ولی خداے سُنٛد ناو لیکھِتھ، حضرت شیخ عبدالقادر جیلانی رحمت اللہ۔ اللہ تعالیٰ کٔرِن تٔمۍ سُنٛد درجہٕ تَمہِ کھۄتہٕ بُلند جنتس اندر۔ اور یژھِن رب العالمین أسۍ کرو تِم عمل یُس أسۍ تُہنٛزِ ہمسایگی اندر آسو انشاءاللہ قیامت کہِ دۄہ۔ دعوت سٲری کرن، مگر وُچھُن چھُ کٔمِس آسہِ تتھ دعوہس عملہِ ہٕنٛز دلیٖل، عملہِ سۭتۍ کٔمِس آسہِ تتھ دلیٖل۔ حضرت شیخ عبدالقادر جیلانی رحمت اللہ علیہ بغداد کِس نوٲحی علاقس اندر زامُت، أکِس گامس اندر بغدادس نزدیٖک۔ تٔتی کٔرٕن خدمت 91 ؤری عمرِ تام۔ 91 ؤری عمرِ تام کٔرٕن تٔتی خدمت ترٛیٚیو طریٖقو۔ اکھ، مسجد اندر دعوت و تبلیغ سۭتۍ۔ دوٚیِم کتھ، تحریر سۭتۍ، کتاب لیکھن۔ ترٛیٚیِم کتھ، مدرسہٕ چلاونہٕ سۭتۍ۔ یِہوٚے اوس مِشن حضرت شیخ عبدالقادر جیلانی رحمت اللہ علیہ سُنٛد۔ یِمن ترٛٮ۪نؤنی پروگرامن، منشوٗر کٮ۪ن ترٛٮ۪نؤنی دفعن اوس مقصد مدعا رضائے حضرت اللہ جل جلالہ و اتباع محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ چھُ تیوٗتاہ راسخ العقیدٕ اوسمُت۔ عقیدہ توحید کِس معاملس اندر چھُ یوٗتاہ راسخ اوسمُت۔ سون پیٖرِ کٲمِل شیخ عبدالقادر جیلانی رحمت اللہ علیہ، أمۍ چھُ فتوح الغیبس اندر لیوٚکھمُت، "اذا رکنت الی غیرہ فقد اشرک۔" ہرگاہ ژےٚ ذرہ بر توجہ کوٚرُتھ رب العالمین ترٲیِتھ پننٮ۪ن حاجاتن، مسٲیلن، مشکلاتن، پریشٲنین متعلق بیٚیہِ کٲنٛسہِ کُن، "اذا رکنت الی غیرہ فقد اشرک"، ژٕ سپدیوکھ شرکس اندر مبتلا۔ یہِ چھِ تعلیٖم حضرت شیخ عبدالقادر جیلانی رحمت اللہ۔ یی چھُ راس العقیدٕ تمام حضرات انبیاء کرام، آدم علیہ السلامس پٮ۪ٹھ تا حضرت رسول رحمت صلی اللہ علیہ وسلم، یِم تہِ انبیاء کرام آیہِ، تِمو کوٚر پنُن کلام شروع امی عقیدہ توحید سۭتۍ۔ گۄڈنِچ کتھ یۄس تِہنٛز ٲس آسان قومس برونٛٹھ کنہِ، سۄ ٲس آسان "اعبدوا اللہ"، بندگی کٔرِو رب العالمین، پنُن حاجت روا، مشکل کشا، فریاد رس زٲنۍ ہُن رب العالمین۔ بلکہ ییٚلہِ امہِ پتھ گژھو بیٚیہِ ہن، مےٚ چھُ برونٛہہ تہِ ووٚنمُت، ییٚلہِ أسۍ دُنیٲیی مادی ترقی اندر چھِ کانٛہہ کلام کران، دپان، "ہے، دُنیا چھُ ترقی یافتہٕ، پٔکِو برونٛٹھ، پٔکِو برونٛٹھ۔" اکھ وقت اوس، ییٚمہِ علاقہٕ پٮ۪ٹھ بیٚیہِ علاقہٕ پٮ۪ٹھ، قٲضۍ گُنٛڈ پٮ۪ٹھ، پہلگام پٮ۪ٹھ، بیٚیو جایو پٮ۪ٹھ ییٚلہِ اسلام آباد کُن سٲنۍ آبا و اجداد نیران آسہِ ہن پیدل، بلکہِ بوٗزمٕتۍ پُلہٲرۍ لٲگِتھ ونٛدس منٛز، بیٚیہِ تیٚلہِ 6 ریٚتۍ، 2 ریٚتۍ کانٛژھا، پتہٕ اوس پران، ہے، اسلام آباد کیٛاہ دٔلیٖلہ، کیٛاہ بوٗزُتھ اورٕ خبرا؟ یہِ چھُ میانہِ لۄکچارٕچ تہِ کتھ، اسلام آباد کیٛاہ بوٗزُتھ؟ پتہٕ آو زمانہٕ، گاڑِ گٔے ایجاد، ٹانگہٕ گٔے ایجاد، زمانن کٔر ترقی۔ بیٚیہِ ہن گوٚو گاڑِ، لۄکچہِ گاڑِ آیہِ، گرٕ گرٕ چھِ گاڑِ۔ حلال پٲٹھۍ سوٗزِن اللہ تعالیٰ ہن سارنٕے یِم فیسلٹیز۔ تمہِ وقتہٕ کِس زمانس اندر جوانو خٲطرٕ بہٕ ونان، بچس اوس آسان ایگزام دیُن میٹرکس، مڈلس، تیٚلہِ ٲسۍ نہٕ زیادٕ ایم فل، PhD، علاقس اندر اوس کانٛہہ آسان، أمِس اوس فوٹو پٮ۪وان تُلُن فارم برنہٕ خٲطرٕ۔ پتہٕ اوس اسلام آباد گژھان مٲلِس سۭتۍ، فوٹوگرافر اوسُس تُلان، دپان اوسُس، ہے، وۄنۍ ییٖزِ نَیہِ آتھوارِ، بہٕ دِمے یِم فوٹو کاپی۔ آز چھُ موبایل تُل اتھس کٮ۪تھ، ٹِپ کوٚر تہٕ فوٹو آو برونٛہہ کُن۔ أمِس ہٮ۪کو ٹرٛو کاپی تہِ کٔرِتھ، زمانہٕ پوٚک برونٛہہ۔ بیٚیہِ پوٚک زمانہٕ برونٛٹھ، لۄکچارس اندر سٲنِس بوزان ٲسۍ، ہے، تیٚلہِ ٲسۍ گژھان سمندری جہازس اندر حجس۔ یا پیدل تہِ، پیدل چھُنہٕ سانہِ لۄکچارٕچ کتھ، مگر میانہِ لۄکچارٕچ کتھ چھِ سمندری جہازٕچ۔ 3-4 ریٚتۍ ٲسۍ واپس یِوان۔ زمانن کٔر بیٚیہِ ترقی، جہاز آیہِ۔ وُنہِ تہِ چھنہٕ پتہ کیٛاہ کیٛاہ سپدِ۔ اور یہِ چھُنہٕ قرآنس خلاف، وَيَخْلُقُ مَا لَا تَعْلَمُونَ۔ اللہ تعالیٰ دپان، تِم چیٖز یِن پٲدٕ کرنہٕ یِم نہٕ تُہۍ وُنہِ زاننٕے چھِو، یِن سٲنِس زمانسٕے اندر۔ بہٕ اوسُس راتھٕے کران أکِس مجلسہِ منٛز کتھ، اسلام آبادس اندر یُس جمعیت اہل حدیثُک عیدگاہ چھُ اشاجی پورہس اندر، بہٕ اوسُس لۄکُٹ ییٚلہِ سُہ گورنمنٹس نِش حٲصِل آو کرنہٕ۔ میانٮ۪ن وۄستادن اندر مولانا محمد نور الدین علیہ الرحمہ وفد ہٮ۪تھ گٔے تمہِ ساتہٕ کِس ریونیو منسٹرس، سُہ اوس مرزا محمد افضل بیگ، وفد ہٮ۪تھ۔ بہٕ اوسُس نہٕ تتھ لایق، مگر اللہ تعالیٰ سُنٛد اوسُم فضل، یِمن بُزرگن سۭتۍ اوسُس بہٕ تہِ آسان لۄکٹا اکھ۔ مولانا محمد نور الدین اوس، صدر جمعیت اوس محی الدین صٲب گانی، بیٚیہِ تہِ ٲسۍ بُزرگ کینٛہہ۔ بیگ صٲبن ووٚن مولانا محمد نور الدینس، ہتہٕ حض، ژےٚ کیازِ کوٚرُتھ تکلیف؟ ژٕ کٔرۍ زِ ہے ٹیلی فون، لینڈ لاین ٲس، ٹیلی فون کٔرۍ زِ، امہِ خٲطرٕ کٔرۍ زِ ہے نہٕ ژٕ یور تکلیف کینٛہہ۔ مولوی صٲب اوس بڑٕ حٲضِر جواب، دوٚپنس، لحاظ چھُ بُتھِس، ٹیلی فونس پٮ۪ٹھ کرِ ہٮ۪کھ نہٕ ژٕ یِژھ قدر کینٛہہ۔ یہِ چھُس بہٕ ونان آز برونٛٹھ تقریباً 40 ؤری پرٛٲنۍ کتھ، نتہٕ زیادَے پہن۔ بہرحال، مگر تمہِ ساتہٕ ووٚتھُس بیگ صٲب، دوٚپنس، مولوی صٲب، جلدی یی وۄنۍ سُہ ٹیلی فون، ژٕ آسکھ بُتھ وٕچھان۔ آز چھُ سارنٕے چندس۔ وَيَخْلُقُ مَا لَا تَعْلَمُونَ۔ زمانہٕ پکان برونٛٹھ۔ مگر ییٚلہِ اسلامٕچ کتھ آسہِ کرٕنۍ، امہِ ساتہٕ چھُ ونُن پتھ پٔکِو، امہِ ساتہٕ چھُ ونُن پتھ گٔژھِو۔ ترقی چھو اسلامٕچ، ییٚلہِ تُہۍ سُے اسلام رٔٹِو یُس رب العالمینن نٲزِل کوٚر بر ذاتِ اقدسِ حضرت رسول اللہ صلی اللہ علیہ وسلم، پیور اسلام۔ قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم۔ امہِ اسلامٕچ بُنیاد گۄڈٕ عقیدے توحید۔ یِہوٚے چھِ تمام انبیاء کرامن ہٕنٛز مشترک دعوت۔ حالانکہ وۄنۍ ٲسِو تُہۍ بوزان معاشرٕ کہِ حوالہٕ، ییٚمہِ کھۄتہٕ بدتریٖن معاشرٕ چھُ أسۍ۔ سیرت ابن ہشام پٔرِو، سیرت ابن ہشامس اندر لیکھِتھ زِ مکی دورس اندر، یعنی قریب قریب ییٚلہِ مبعوث سپدے حضرت رسول اکرم صلی اللہ علیہ وسلم، امہِ برونٛہہ کمٕے پہن، کینٛہہ ؤری، 20 ؤری، 25 ؤری، 30 ؤری، کعبس اندر کوٚر دۄیو شخصو بدکٲری۔ مردس اوس اساف ناو، خاتوٗنہِ اوس نائلہ ناو۔ یِمے سپدے امہِ بڑِ جُرمٕکۍ مرتکب، مگر کعبہٕ کِس آنگنس اندر۔ اللہ تعالیٰ ہن کوٚر یِمن عذاب نٲزِل، یِم گٔے وٹٕسۍ، یِمن بنے کنہِ۔ ییٚلہِ یہِ جنریشن مۄکلے، امہِ ساتہٕ یِم حٲضِر ٲسۍ، کنہِ روزٕ أتۍ، نٔو جنریشن آیہِ، تِمو لوگ یِمن کنٮ۪ن سجدٕ کرُن۔ دوٚپُکھ، یہِ آسہِ کٲنٛسہِ بُزرگہٕ سٕنٛز نِشٲنی۔ یِمنٕے دۄن کنٮ۪ن لوگُکھ سجدٕ کرُن۔ یعنی معاشرٕ اوس تیوٗتاہ خراب۔ تہٕ معاشرٕ سُدھارنٕچ چھنہٕ کانٛہہ باے پاس وتھ۔ معاشرٕ سُدھرِ، یہِ سُدھرِ نہٕ قونوٗنہٕ سۭتۍ کینٛہہ، نہ بدلایس پارلیمنٹ، نہ بدلایس اسمبلی، نہ بدلایس پنچایت، نہ بدلو یہِ بندوٗقن، نہ بدلایس بیٚیہِ کانٛہہ چیٖز۔ یہِ بدلہِ قوا انفسکم واہلیکم نارا۔ کیازِ امام مالک رحمت اللہ علیہس آو عرض کرنہٕ، ہتہٕ حض معاشرٕ کِتھ پٲٹھۍ سُدھرِ؟ دوٚپنکھ، یِتھ پٲٹھۍ یہِ سُدھریو در وقتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ باے پاس وتھ چھنہٕ اتھ کٕہٕنۍ۔ اتھ چھِ سٹریٹ پاتھ یِہوٚے، ییٚلہِ تِمنٕے اصوٗلن أسۍ آبیٲری کرو تہٕ عمل پیرا سپدو، یِمن اصوٗلن ہٕنٛز بُنیاد چھِ عقیدۂ توحید۔ سورہ احقاف، نٔیِم آیت۔ قل، فرمٲیِو حض یا رسول اللہ صلی اللہ علیہ وسلم، ما کنت بدعا من الرسل۔ اگر کٲنٛسہِ شک روزِ بوزن وٲلِس، گۄڈٕ مٕژرایہِ قرآن، وٕچھ یہِ چھا۔ سورہ احقافٕچ نٔیِم آیت۔ قل ما کنت بدعا من الرسل۔ تُہۍ فرمٲیِو حض پننٮ۪ن مخاطبینن، مکی کفارن، مشرکین مکہن، عوام الناسس، صحابن، لوٗکن، ما کنت بدعا من الرسل۔ بہٕ چھُسو نہٕ تۄہہِ کانٛہہ نٔو کتھ ونان، یۄس نہٕ مےٚ برونٛہہ ؤنمٕژ آسہِ انبیاء کرامو۔ بہٕ چھُسو سۄے کتھ تۄہہِ فرماوان، یۄس مےٚ برونٛٹھ تہِ ؤنمٕژ چھِ تمام انبیاء کرامو، آدمس پٮ۪ٹھٕ عیسیٰ علیہ السلامس تام۔ ما کنت بدعا من الرسل وما ادری، بیٚیہِ چھُنہٕ مےٚ معلوٗم، بیٚیہِ چھُنہٕ مےٚ معلوٗم، ما یفعل بی، مےٚ سۭتۍ کیٛاہ کرِ اللہ تعالیٰ، ولا بکم، تۄہہِ سۭتۍ کیٛاہ کرِ اللہ تعالیٰ۔ واللہ چھُ میانہِ طرفہٕ، اگر کٲنٛسہِ شک چھُ، سُہ مٕژرایہِ گۄڈٕ قرآن مجید، وٕچھِ چھا یی معنی، بیٚیہِ چھا۔ سورہ احقاف، نٔیِم آیت۔ تُہۍ فرمٲیِو حض عوام الناسس، ہے لوٗکو، بہٕ چھُسو تۄہہِ ونان، قولوا لا الہ الا اللہ۔ یہِ نسا چھنہٕ نٔو کتھ، یہِ ہسا سُے کلام یہِ مےٚ برونٛٹھ تمام انبیاء کرامو پیش کوٚر۔ وما ادری، بیٚیہِ چھُنہٕ مےٚ معلوٗم، ما یفعل بی، مےٚ سۭتۍ کیٛاہ سپدِ حال، ولا بکم، تۄہہِ سۭتۍ کیٛاہ کرِ اللہ تعالیٰ۔ یعنی تمام انبیاء کرامن ہٕنٛز مشترک دعوت، قولوا لا الہ الا اللہ۔ پرنہٕ خٲطرٕ چھُ یہِ بڑٕ آسان، بڑٕ لوٚت، مگر وسعت چھِ اتھ معناہس اندر تیٖژاہ، یتھ نہٕ سنجرٕے چھُ، یتھ نہٕ شُمارٕے چھُ۔ یعنی کانٛہہ نہٕ معبوٗدِ برحق، کانٛہہ نہٕ حاجت روا، کانٛہہ نہٕ اولاد دِنہٕ وول، یٲری کرن وول، تقدیٖر بدلاون وول، ہدایت کرن وول، خیر و شرُک مٲلِک، نفع نۄقصانُک مٲلِک، حیات و مماتُک مٲلِک، حضرت اللہ جل جلالہ۔ امی اندازٕ گژھو أسۍ یہِ پَرُن۔ یعنی لا و الا احتساب کائنات، لا و الا احتساب کائنات، لا و الا فتح باب کائنات۔ کلمہ طیبُک یہِ گۄڈٕنیُک حصہٕ، یِہوٚے چھُ احتساب سٲرسٕے کائنات، اور أتھۍ اندر چھِ فتح مندی کائنات۔ تمام انسانیتٕچ، بالخصوص اہلِ اسلامن ہٕنٛز کامیٲبی چھِ مُضمر۔ کامیٲبی دٔپِتھ گوٚو ییٚتِچ تہِ ٲسۍتھٕے، مگر اُخروی کامیٲبی چھُ زیادٕ بوٚڑ مقصد۔ دُنیا یا دُنیاہُک کانٛہہ چیٖز چھُنہٕ منزل سون۔ سون منزل چھُنہٕ اقتدار، نہ حکوٗمت، نہ باغ بنگلہٕ، نہ پراپرٹی، نہ بیٚیہِ کانٛہہ چیٖز۔ ٲسِن یِم چیٖز۔ اسلام چھُنہٕ منع کران یِم چیٖز آسنس، مگر اسلام چھُ دپان، تُہۍ دِیِو دعوت، پانہٕ سپدِو عمل پیرا، تُہۍ تہِ سپدِو عمل پیرا، امہِ کِس نتیٖجس منٛز دِیِو پتہٕ اللہ تعالیٰ یہِ دُنیا تہِ۔ قرآن مجیدن ووٚن أکِس دۄن جاین زِ اللہ تعالیٰ دی دُنیاہس اندر سردٲری، سربرٲہی مسلمانن، یِتھ پٲٹھۍ امہِ برونٛہہ أمۍ دِژمٕژ چھِ۔ مگر منزل چھُنہٕ یہِ کینٛہہ۔ ییٚتیُک زِچھر، ییٚتِچ حکوٗمت، ییٚتِچ دولت، ییٚتِچ پراپرٹی، یہِ چھُنہٕ منزل، یہِ چھَنہٕ کامیٲبی۔ ہاں، یہِ ہیٚکہِ منزلس کُن کانٛہہ قدم ٲسِتھ، مگر اصل کامیٲبی چھِ تتِچ کامیٲبی۔ یعنی ییٚتہِ تہِ میٚژِ، تتہِ تہِ میٚژِ، ییٚتہِ تہِ میٚژِ، تتہِ تہِ میٚژِ، میٚژٕے کرتم گُلزار۔ بعضے چھُنہ کٲنٛسہِ ٲسِس ادبس پٮ۪ٹھ آسان نظر، اڑیو چھُ اتھ ووٚنمُت میٚژی کرتم گُلزار، مگر زیادٕ وسیع معنی چھُ میٚژٕے کرتم گُلزار، یعنی ییٚلہِ ژٕ یژھکھ۔ ییٚتہِ تہِ میٚژِ، تتہِ تہِ میٚژِ، میٚژٕے کرتم گُلزار۔ سٲری ترٛٲوِتھ روٚٹُکھ میٚژٕے، میٚژٕے ہاوُم دیٖدار۔ حضرت شیخ نور الدین رحمت اللہ علیہ۔ سٲری ترٛٲوِتھ روٚٹُکھ میٚژٕے، میٚژٕے ہاوُم دیٖدار۔ یعنی ژٕ کر تدبر تہٕ تفکر، یتھ ژےٚ یِتھ پیوٗٹھ پٲٹھۍ صوٗفی ازم وٲلۍ، نام نہاد صوٗفی ازم وٲلۍ چھِ ونان، ہے سر کرُن خۄدا۔ قرآنن ووٚن، فاعلم انہ لا الہ الا اللہ، یعنی علم کر حٲصِل۔ تہٕ تس تہِ گژھِ ہا حٲصِل یُس دپہِ، ہے، ریشس ٲسِو بلیڈ لاگان صُبحٲے۔ تس تہِ گژھِ ہا حٲصِل، دپہِ، چرس چنس کیٛاہ چھُ، چرس بناونس کیٛاہ چھُ، دپان، بہٕ چھُس سرٕ کران۔ دُنیاہُک کانٛہہ طاقت دی نہٕ ثٲبت کٔرِتھ۔ کٲنٛسہِ پیغمبرن، کٲنٛسہِ صحابین، کٲنٛسہِ ولی خداین کیٛاہ آسہِ ریش کوسمُت؟ ریشس بد نظرِ وٕچھُن، ریشس دۄل وٕچھُن، یا دپُن، یُتُے چھا دیٖن؟ امہِ منٛز کیٛاہ درٛاو؟ ریشس منٛز چھُنہٕ اسلام، مگر اسلامس منٛز چھُ ریش۔ ریشس منٛزٕے یوت چھُنہٕ اسلام، مگر اسلامس منٛز چھِ ریش، یہِ چھِ زیٖنت۔ یہِ چھُ مقدس سنت حضرت رسول کریم صلی اللہ علیہ وسلم، بلکہ فطرتی سنت۔ تمام حضرات انبیاء کرام علیہم الصلوۃ والسلامن ہُنٛد سنت۔ ہاں، یہِ تہِ چھُ پوٚز، ریش تھٲوِتھ گژھِ اتھ پتہٕ رٲچھ کرٕنۍ۔ امِچ رٲچھ گوٚو، پتہٕ گوٚژھ نہٕ دھوکہٕ لگُن کٲنٛسہِ، أمِس یی موقعہٕ وننس، ہے، یوٚت تام چھُن ریش تھوٚمُت، وٕچھ سا مےٚ سۭتۍ کیٛاہ کوٚرُن غلط۔ ہے، چھوٚنۍ چھُ تولان، ہے، ریش تہِ چھُس دفترس اندر ساروٕے مُلٲزمو کھۄتہٕ زیوٗٹھ، مگر رُشوت بغٲر چھُنہٕ کاغذس دستخطٕے کران۔ وۄنۍ اگر کٲنٛسہِ یہِ غلطی کٔر، نہ تہنٛدِس ریشس، نہ کٲنٛسہِ ہٕنٛدِس ریشس ہیٚکِو نہٕ بدرد ؤنِتھ، حتیٰ کہ سِکہٕ سٕنٛدِس ریشس تہِ ہیٚکِو نہٕ بدرد ؤنِتھ۔ ریش چھُ سنت مبارک حضرت رسول کریم صلی اللہ علیہ وسلم۔ میانہِ عرض کرنُک مقصد، کٲنٛسہِ ولی خدایس متعلق چھُنہٕ ثٲبت تٔمۍ کیٛاہ آسہِ کھوٗر لوگمُت ریشس۔ مگر آز ییٚلہِ أسۍ کٲنٛسہِ ونان، دپان، آز یُتُے چھا دیٖن، لُکہٕ ہُنٛد حق گژھِ نہٕ کھیوٚن۔ حق کھٮ۪ن وٲلِس ییٚلہِ دپو، دپان، بہٕ حظ چھُس نم ژٹان باغس اندر، زٔمیٖنس اندر، مگر چرس چھُس نہٕ بناوان کینٛہہ، چرس چھُس نہٕ بناوان کینٛہہ، ادٕ ریش زن کوس۔ بیٚیِس ییٚلہِ ونو، سُہ چھُ بیٚیہِ سٕنٛدِ گۄناہ سۭتۍ دِوان پننِس گۄناہس جوٲزیت۔ بیٚیہِ سٕنٛدِ گۄناہ سۭتۍ چھُ دِوان پننِس گۄناہس جوٲزیت، ییٚلہِ یہِ کانٛہہ جوٲزیت چھنہٕ، کیازِ حساب کتاب چھُ الگ الگ، انفرٲدی طور۔ قوا انفسکم و اہلیکم نارا۔ واتقوا یوما لا، کھوٗژِو تتھ دۄہس، ییٚمہِ دۄہ کانٛہہ یی نہٕ کٲنٛسہِ بکار۔ اسہِ چھُ پانس پانس حساب دیُن، پنُن پان اسہِ پریپیئر کرُن، تیار کرُن، کوٗشش کرٕنۍ اللہ تعالیٰ سٕنٛدِس دربارس اندر گژھنہٕ وِزِ۔ اور امہِ سارِچی بُنیاد چھو گۄڈٕ عقیدے توحید۔ عقیدے توحید۔ تۄہہِ آسہِ بوٗزمُت عٲلمن نِش، ییٚتہِ تہِ آسن خبر کۭتیاہ بِہِتھ۔ سورہ کہفُک شانِ نزول وٕچھِو۔ ییٚلہِ آیہِ تِم لوٗکھ سوال پرٛژھنہِ سورہ کہفس متعلق، یا بیٚین سُہ باقٕے کم ٲسۍ تِم اصحابِ رقیم وغیرہ، فرمایا ہیٚکھ، ادٕ کیٛاہ ونہو پگاہ، مگر انشاءاللہ ونُن گٔیاو مٔشِتھ تمہِ ساتہٕ حضرت رسول کریم صلی اللہ علیہ وسلم۔ وۄنۍ گوٚو بنٛد، وۄنۍ گوٚو بنٛد۔ ہتہٕ حض تۄہہِ کِتھ پٲٹھۍ فرمووُ یِمن پگاہ؟ تۄہہِ حض پزِ ہے گۄڈٕ ونُن انشاءاللہ۔ اگر یژھِ حضرت اللہ جل جلالہ۔ یہِ چھُ سانہِ معاشرٕ منٛز درٛومُت۔ ییٚتہِ چھُنہٕ تیوٗت بھروسہٕ قرآن کٮ۪ن آیَن لوٗکھ کران الا ماشاء اللہ، سٲری گٔنٛزراوکھ نہٕ بہٕ۔ یوٗت ہے گۄڈٕ وٕچھِو کٲلۍ کٮ۪تھ آسیا دوٚر، ژےٚ کتہِ پتہ کٲلۍ کٮ۪تھ؟ وما تدری نفس بأی ارض تموت وما تدری نفس ماذا تکسب غدا۔ ٹھیٖک چھُ، أسۍ چھِنہٕ کران انکار جدید ساینسس، ٹیکنالوجی، مشینری، مگر کم از کم ٲسۍزیو تمہِ ساتہٕ تہِ ونان، ہے، خداین اگر یوٚژھ، دپان ہسا پگاہ آسہِ تاپھ۔ خداین اگر یوٚژھ، دپان ہسا پگاہ ما آسہِ روٗد۔ کم از کم ٲسۍزیو یہِ لفظ ونان سۭتۍ، انشاءاللہ، یا خدا ییٚلہِ یژھِ۔ کیازِ تِم بِچٲرۍ تہِ ونان، مےٚ بوٗز ہتہِ لٹہِ تِہنٛزِ زیٚیہِ، ہم تو کوشش کرتے ہیں مشینری کے حساب سے، اوپر والے کے ہاتھ میں۔ تِم ونان پانہٕ، نہیں، اوپر والے کے ہاتھ میں ہے۔ مگر مسلمان ساتھ نامہٕ لیکھنہٕ وِزِ تہِ گۄڈٕ کران وٕچھناوان، ہے، یتھ پٮ۪ٹھ وٕچھِو، گوگلس پٮ۪ٹھ وٕچھِو، فلٲنۍ جایہِ وٕچھِو، ٹیلی فون کٔرِو۔ یہِ چھُ عقیدے توحیدس خلاف۔ یہِ چھُ عقیدے توحیدس خلاف۔ بُنیٲدی کتھ چھِ اسلامُک عقیدے توحید اور اتھ سۭتۍ چھُ اتباع رسول اللہ صلی اللہ علیہ وسلم۔ سورہ انعام، لا اقول لکم عندی خزائن اللہ۔ یِمن فرمٲیِو حض، بہٕ چھُسو نہٕ تۄہہِ ونان مےٚ کیٛاہ چھُ اللہ تعالیٰ ہن خزانہٕ کٔرمٕتۍ حوالہٕ۔ مےٚ کیٛاہ چھُ اللہ تعالیٰ ہن خزانہٕ کٔرمٕتۍ حوالہٕ۔ ولا اقول ولا اعلم الغیب، نہ چھُسو یہِ ونان بہٕ کیٛاہ زانہٕ پگہٕچ خبر۔ ولا اقول لکم انی ملک، نہ چھُسو تۄہہِ یہِ ونان بہٕ کیٛاہ چھُس ما فوق البشر، بہٕ کیٛاہ چھُس نہٕ انسان، بہٕ چھُس ملکو منٛزٕ۔ سورہ انعامس اندر أکسٕے آیس اندر ترٛٮ۪نؤنی چیٖزن جواب۔ مگر امہِ باوجود اگر مسلمان ہٹ درم لاگہِ، ضد کرِ، دپہِ، ہے، مٲلۍ ماجہِ چھُ مےٚ یی ووٚنمُت، نِیِو یِہوٚے مجلس یۄس وٕنکٮ۪ن چھِ ییٚتٮ۪ن، رۄب تھٲیِن تۄہہِ تہِ بخیر و عافیت آسہِ۔ یتھ گٔے 5-6 رٮ۪تھ۔ حضرت علی رضی اللہ تعالیٰ عنہ سُنٛد قول چھُ، أمۍ اوٚن لۄکٹیو منٛز گۄڈٕ ایمان، تہِ چھُو تۄہہِ بوٗزمُت۔ أمِس پرُژھ أکۍ، مٲنِو تُہۍ کُفارو منٛز، دوٚپُس، ہے علی، ژےٚ کِتھ پٲٹھۍ آوُے سمجھ خۄدا چھُ، رۄب چھُ؟ ژےٚ کِتھ پٲٹھۍ آوُے سمجھ رب العالمین چھُ؟ دوٚپنکھ، عرفت ربی بفسق العزائم۔ عرفت ربی بفسق العزائم، یہِ چھُ حضرت علی سُنٛد قول رضی اللہ تعالیٰ عنہ۔ مےٚ ہسا پرزنوو پنُن رۄب ییٚلہِ میٲنۍ ارادٕ پھُٹان ٲسۍ۔ بہٕ اوسُس دپان، پگاہ گژھو أسۍ اجتماعس تھجوور۔ نہ، انتظامیہ کِس صاحبِ صدرس ووت تعزیت، اللہ تعالیٰ کٔرِن تٔمِس مغفرت یُس گُزریو تَمہِ ساتہٕ۔ أسۍ ٲسۍ دپان، فلٲنۍ دۄہ گژھو، رۄب اوس نہٕ یژھان۔ ہے، فلٲنۍ دۄہ کرو وۄنۍ، گُلزار صٲب وغیرہ ییٚتِکۍ دوس، یِم ٲسۍ زبردست پتہٕ۔ عرفت ربی بفسق العزائم۔ أتھۍ منٛز گژھِ سمجھُن کہِ کانٛہہ طاقت چھُ سُہ، یِہنٛدِس دستِ مُبارکس اندر سورُے یہِ کائنات، سون وۄتھُن، بِہُن، کھیوٚن، چیوٚن، ہاں، تٔمۍ چھُ وَتھ تھٲومٕژ ہٲوِتھ۔ کانٛہہ دَپہِ، ہَتھ حض، مےٚ وَنو بنٛگہِ، وۄنۍ کیٛاہ گۄناہ کوٚرُم، یہِ حض آسہِ تٔمی تیٚلہِ کوٚرمُت۔ نہ، تٔمۍ چھُ وَتھ تھٲومٕژ ہٲوِتھ، حلال کیٛاہ، حرام کیٛاہ، اور تَمہِ خٲطرٕ چھُن بہتریٖن ہیٚچھناوَن وول سوٗزمُت جناب محمد رسول اللہ۔ البتہ بنیٲدی کتھ چھُ، قل هو اللہ احد۔ کفارانِ مکہ آو، کوٚر سوال اکہِ دۄہ، ہتہٕ حض، ییٚمِس رۄبس کُن ژٕ اَسہِ دعوت چھُکھ دِوان، تۄہہِ کِتھ پٲٹھۍ آوُ سمجھ؟ تٔمۍ سُنٛد انٹروڈکشن کٔرِو اَسہِ بیان۔ تَلہٕ حض تٔمِس وَن، سُہ کَتہِ آو، سُہ کَتہِ بِہِتھ، سُہ کیٛاہ کھٮ۪وان، سُہ کیٛاہ چٮ۪وان، تٔمِس کُس مول، تٔمِس کٔژ اولاد۔ تَمہِ کِسٕے أتھۍ سوال کِس جوابس اندر آو یہِ لۄکُٹ مۄکُٹ سورہ شریف، قل هو اللہ احد۔ امام صٲبن کوٚر وٕنۍ تلاوت دوٚیمہِ رکعت۔ تُہۍ فرمٲیِو حض، هو اللہ الاحد۔ سُہ رۄب، ییٚمِس متعلق مےٚ تُہۍ پرٛژھان چھِو، سُہ چھُ احد اکھ، پرٛٮ۪تھ معناہس اندر۔ پرٛٮ۪تھ عددٕ کِنی یوت نہٕ، پرٛٮ۪تھ معناہس اندر۔ رزق رسان آسنس اندر، شفا دِنہٕ وول آسنس اندر، اولاد دِنہٕ وول آسنس اندر، موت دِنس اندر، زندگی بخشنس اندر، پرٛٮ۪تھ معاملس اندر لا شریک حضرت اللہ۔ اللہ الصمد، بے نیاز۔ تہِ کیٛاہ گوٚو بے نیاز؟ لاپرواہ۔ ہتہٕ حض پھلٲنۍ زانہِ زانٛہہ مٔشیٖد، مگر ژور نیٚچوۍ حض سوٗزِس اللہ تعالیٰ۔ پھلٲنۍ حض آسان تہجد تہِ پران، مسجدِ بانگ پران، أمِس نہ حض اللہ تعالیٰ اولادٕے دِوان۔ بلالس تہِ دیُتُن نہٕ رضی اللہ تعالیٰ۔ حضرت بلالس متعلق چھُ آمُت زِ ژور نکاح کٔرِن پوٚتُس پتھ، مےٚ گوٚژھ اولاد، بلکہِ کٔرِن اوے یارو دوستو دوٚپُس، اجازت ہے چھِ، دوٚیِم کر رۄب ما سوزی، ترٛیٚیِم کر رۄب ما سوزی، ژوٗرِم کر رۄب ما سوزی، کِہیٖنۍ۔ قل هو اللہ احد، اللہ الصمد، بے نیاز رب العالمین۔ حضرت انس رضی اللہ تعالیٰ عنہ، وُنہِ ٲسوٕ بوزان؟ حضرت انس رضی اللہ تعالیٰ عنہ، وُنہِ ٲسوٕ بوزان، أمِس متعلق آمُت پنٕنۍ نیٚچی تہٕ کورِ، بیٚیہِ تِہنٛزٕ کورِ تہٕ نیٚچی، تعداد اوس 110۔ سٲنۍ عقل ونان، بلالس دیٖہن جورا، ہُمِس تھٲیہن 98، ہُمِس تھٲیہن 100۔ اللہ الصمد، بے نیاز رب العالمین۔ یعنی کانٛہہ نہٕ تس ہیوٗ یس صمد بوٗزُتھ ژےٚ ناو۔ کانٛہہ نہٕ تس ہیوٗ یس صمد بوٗزُتھ ژےٚ ناو۔ چھُنہٕ زامُت کٲنٛسہِ تس نوٚو کانٛہہ تہِ زاو۔ یہِ چھُ لم یلد ولم یولد۔ اَمہِ کُے تشریح کوٚر یہِ سٲنۍ أکۍ عٲلمن، دوٚپُن، چھُنہٕ زامُت کٲنٛسہِ تس نوٚو کانٛہہ تہِ زاو۔ رحمتن للعالمین سوٗزُن حبیب۔ پننٮ۪ن ٹاٹھٮ۪ن اندر، بلکہِ ٹاٹھٮ۪ن ہٕنٛدٮ۪ن سردارن اندر، بلکہِ پانس پتہٕ تمام بزرگی، بعد از خدا بزرگ تُہی، قصہ مختصر، تمام مخلوقاتن ہُنٛد سردار جناب رسول اکرم صلی اللہ علیہ وسلم، رحمتن للعالمین سوٗزُن حبیب۔ اسہِ گۄنہہِ کٮ۪ن دٲدِ لدن کیُتھ طبیب۔ اسہِ گۄنہہِ کٮ۪ن دٲدِ لدن کیُتھ طبیب۔ اسہِ یِن گۄناہ گارن یہِ سمجھاونہٕ خٲطرٕ، ہے، غلطی ہسا گژھِ نو، مگر علاج کیٛاہ کٔرِو؟ یہِ سمجھاونہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور نعت خوانن سٲنۍ ووٚن امہِ ساتہٕ أمِس، گۄنہہِ کٮ۪ن دٲدِ لدن کیُتھ طبیب۔ طبیب گوٚو ڈاکٹر، طبیب گوٚو معلم، وۄستاد، ہیٚچھناون وول۔ کانٛہہ ما دَپہِ ہے تِم آیہِ ڈاکٹری کرنہِ؟ یہِ ووٚن قرآنن، وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ۔ تُہۍ ہیٚچھنٲیِوکھ حض اکھ یِم قرآنِ مجیٖد، بیٚیہِ اَمیُک تشریح، تفسیٖر، یعنی سنتِ رسول اللہ صلی اللہ علیہ وسلم۔ مسلم شریفٕچ صحیح روایت، اسعد الناس یوم القیامة من قال لا الہ الا اللہ مخلصا من قلبہ۔ اتھ حدیث کِس لفظس اندر چھُ اتٮ۪ن مخلصا من قلبہ۔ عرض آو کرنہٕ، قیامت کہِ دۄہ کُس حض آسہِ تۄہہِ ساروی کھۄتہٕ نزدیٖک یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمویکھ، من قال لا الہ الا اللہ مخلصا من قلبہ۔ یہِ لا الہ الا اللہ پرنس اندر آسہِ پُرخلوص۔ لا الہ الا اللہ، معبود برحق ییٚلہِ مونُن رۄب، وۄنۍ آسٮ۪س نہٕ مویہِ والہٕ کِس کرورمِس حصس برابر تہِ یقیٖن، فلٲنۍ کیٛاہ کرٮ۪م یٲری، فلٲنۍ کیٛاہ دِیَم اولاد، فستٲنۍ کیٛاہ دِیَم شفا، فلٲنۍ جایہِ کیٛاہ بنٮ۪م۔ علاج کرنس چھُنہٕ منع۔ فرمووُکھ، دعا تہِ کٔرِو، دوا تہِ کٔرِو، مگر یقیٖن تھٲیِو، أمِس دعا کرن وٲلِس تہِ اگر گوٚو پانس خیال، مےٚ کوٚر دعا، اَمی سۭتۍ دِیَس رۄب، یہِ تہِ گوٚو تیٚلہِ مُشرِک۔ دوا کھیٚیِو، مگر دوا دِنہٕ وٲلِس تہٕ کھٮ۪نہٕ وٲلِس گژھِ یقیٖن آسُن، یہِ دوا بنٮ۪م شفا تیٚلہِ، ییٚلہِ اتھ اندر شفا بخشہِ حضرتِ اللہ جل جلالہ جل شانہ۔ اور اوے سون ایمان ییٚتہِ لا شریٖک یی ربوبیتس، الوہیتس، وحدانیتس اندر ماننہٕ رب العالمین، تتہِ چھُ خاتم النبیین آسنس اندر لا شریٖک حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ یعنی تِمن پتہٕ یی نہٕ کانٛہہ نوٚو نبی، تِمن پتہٕ روٗدۍ صحابہ کبار، تِمو واتنوو دیٖن۔ اور فرمووُکھ تِمنٕے، "ترکت فیکم امرین لن تضلوا ما تمسکتم بہما کتاب اللہ و سنتی۔" دنیا منٛز نیرن نیرن، یعنی زندگی ہٕنٛدٮ۪ن ٲخری ایامن اندر فرمووُکھ، "ترکت فیکم امرین۔" کیازِ پیغمبر ییٚلہِ دُنیا منٛز چھُ نیران، سُہ چھُنہٕ پراپرٹی ترٛاوان، باغ، بنگلہٕ، مکانہٕ، دولت، سۄن، رۄپ، کانٛہہ چیٖز۔ یہِ کٲنٛسہِ پیغمبرس موٗجوٗد اوس دُنیا منٛز نیرنہٕ وِزِ، سُہ چھُ آسان تمام اُمتُک حق اوقافس کُن گژھان۔ ادٕ کیٛاہ چھِ پراپرٹی پیغمبرن ہٕنٛز؟ اور یِمو تہِ فرموو، مےٚ ترٛٲوٕ پنٕنۍ پراپرٹی زٕ چیٖز۔ ترکت فیکم امرین، أکِس رِوایتس اندر ثقلین، زٕ گوٚبۍ چیٖز۔ ترکت فیکم امرین لن تضلوا، گمراہ گژھِو نہٕ۔ ترکت فیکم امرین لن تضلوا ما تمسکتم بہما۔ ہرگاہ تُہۍ یِمن دۄن چیٖزن تھپھ کٔرِو، گمراہ گژھِو نہٕ۔ اہل علم چھِ اتھ لفظِ ترکت فیکم امرین لن تضلوا ما تمسکتم۔ اہل علم چھِ لیکھان، تمسکتم گوٚو ییٚلہِ کانٛہہ چیٖز پٔتمیو أڑمو سۭتۍ رٹو۔ اگر برونٛٹھٕ کنہِ رٹو، یہِ چھُ کمزور باسان۔ ییٚلہِ یہِ أڑمن اندر رٹو، یہِ چھُ مضبوٗط آسان۔ یعنی مضبوٗطی سان رٔٹِو زٕ چیٖز، اکھ کتاب اللہ، بیٚیہِ و سنتی، سنت مبارک حضرت رسول کریم سٕنٛز۔ مٔشیٖدِ ہٕنٛدی یوت نہٕ کینٛہہ، یہِ تہِ چھُ حق۔ ہے، صف کرُن تہِ گوٚو پوٚز، اتھ تہِ وٕچھو سنت کیٛاہ چھُ، نمازِ تہِ وٕچھو سنت کیٛاہ چھُ، پتہٕ تہِ وٕچھو مٔشیٖدِ ہٕنٛدۍ آداب کیٛاہ چھِ، مگر وراثت بٲگراونس اندر تہِ وٕچھو، ہمسایہِ دٲری اندر تہِ وٕچھو، نکاح کرنس اندر تہِ، تعزیتس اندر تہِ، وتہِ پکنس اندر تہِ، دُکانس پٮ۪ٹھ بِہِتھ تہِ، دفترس اندر تہِ، غرض زندگی ہٕنٛدِس پرٛٮ۪تھ مرحلس پٮ۪ٹھ، باغبٲنی اندر، زمیٖندٲری اندر وٕچھو کیٛاہ فرموو اتھ متعلق رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ اوے سون ایمان، کلمہ طیبہ سمجھُن یتھ امتس اندر یہِ تہِ توٚتتھ تام ادورٕ، ییٖتِس کالس نہٕ سمجھوہن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کٲنٛسہِ گۄڈٕ آسی نہٕ تیٖژ وٲنٛس، کرور بٔدۍ ؤری وٲنٛس آسہِ، پتہٕ پرِ یا سمجھِ لا الہ الا اللہ، یوٚتتھ تام نہٕ سمجھِ اتھ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے فرموو سٲنۍ پیٖرِ کٲمِل شیخ عبدالقادر جیلانی رحمت اللہ علیہ، دوٚپُن، اجعل الکتاب والسنۃ امامک۔ أنِو فتوح الغیب۔ اجعل الکتاب والسنۃ امامک۔ میانیو مریدو، مسلمانو، پنُن امام بنٲیہُکھ زٕ چیٖز۔ اجعل الکتاب والسنۃ امامک۔ اکھ قرآن مجید، بیٚیہِ سنت رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس اکثر وٕچھان فیس بُک، اکثر کیٛاہ زٕہٕے چھُس نہٕ وٕچھان، شاید چھُم نہٕ آز تام وٕچھمُتٕے زانٛہہ۔ وۄنۍ ییٚلہِ یِم کانٛہہ اَتھَس کٮ۪تھ کینٛہہ ہاونہِ ہایم، تہِ ما آسہِ کُنہِ ساتہٕ گوٚمُت، کیٛازِ مےٚ چھُ اَتھ ناو کوٚرمُت فساد بُک۔ ییٚلہِ مولوی صٲبٕے بیٚیِس مولویَس لٮ۪کہٕ ژارِ، ناشایستہٕ الفاظ وَنہِ، ہے، تِم الفاظ چھُس بہٕ لُکن نِش بوزان، پانہٕ چھُس نہٕ وٕچھان کینٛہہ۔ فلٲنۍ مولویَن حظ ووٚن فلٲنۍ۔ پتہٕ گٔے یہِ کِتھ پٲٹھۍ کھسان پگاہ ممبرس پٮ۪ٹھ، پتہٕ لوٗکن پننہِ اخلاقن ہٕنٛز تعلیٖم، آدابن ہٕنٛز تعلیٖم، سنتن ہٕنٛز تعلیٖم، حضرت امام ابو حنیفہ رحمت اللہ علیہ سٕنٛدِ اخلاق و آداب۔ توے چھُ مےٚ ناو تتھ کوٚرمُت فساد بُک۔ مگر اگر یِژٕے ہن ونو، اوترٕ چھُ کٔمۍ تام ووٚنمُت فیس بُکس پٮ۪ٹھ، ہے، ییٚلہِ نمازِ متعلق کوٚرہس سوال، شیخ عبدالقادر جیلانی رحمت اللہ علیہ سٕنٛدِ نمازِ ہُنٛد طریٖقہٕ، دوٚپُکھ، ہے، سُہ چھُ اَسہِ پیٖر مونمُت، مگر امام چھُنہٕ مونمُت کینٛہہ۔ پیٖر چھُ مونمُت، مگر امام چھُنہٕ مونمُت کینٛہہ۔ ییٚلہِ بیٛاکھ مسلہٕ ووٚنہس حضرت امام ابو حنیفہس متعلق رحمت اللہ علیہ، دوٚپنکھ، ہے، یہِ چھُ اَسہِ امام مونمُت، مگر أمۍ سُنٛد چھُنہٕ اَسہِ یہِ مسلہٕ پسنٛد کینٛہہ۔ اسہِ مون اوے سُے رہنما سُے پیشوا سُے سون مذہب دار، یعنی جناب رسول اللہ۔ سُے رہنما سُے پیشوا سُے سون مذہب دار۔ از کبریا سُے رحمتُک باران مدینس۔ از کبریا سُے رحمتُک باران مدینس۔ تتھ منٛز چھُ بے شک ڈاپھ ترٲوِتھ صادق المصدوق۔ رۄبا اسہِ واتناو بار بار کعبۃ اللہس واتناو، مدینہ طیبس واتناو۔ تتھ منٛز چھُ بے شک ڈاپھ ترٲوِتھ صادق المصدوق۔ تا روزِ جزا رحمتُک باران مدینس۔ امام تہِ سُے، مذہب دار تہِ تِمے، نماز تہِ تِہنٛزٕے، طریٖقے روزٕ تہِ تِہُنٛدُے، وراثت کِتھ پٲٹھۍ بٲگراوو یہِ تہِ ہیٚچھو تِمنٕے نِش، وظائف کم پرو یہِ تہِ ہیٚچھو تِمنٕے نِش، تعزیت کِتھ پٲٹھۍ کرو یہِ تہِ ہیٚچھو تِمنٕے نِش، نکاح کِتھ پٲٹھۍ کرو یہِ تہِ ہیٚچھو تِمنٕے نِش، تجارت کِتھ پٲٹھۍ کرو، غرض پرٛٮ۪تھ زندگی ہٕنٛدِس معاملس اندر امام، امام کائنات جناب محمد رسول اللہ۔ مگر امیُک مطلب چھُنہٕ ہرگز یِم امامان دین چھِ اسلامس اندر، چاہے حضرت ابو حنیفہ رحمۃ اللہ علیہ، امام شافعی رحمۃ اللہ علیہ، احمد ابن حنبل، امام مالک، امام بخاری، امام مسلم، امام ترمذی، امام اوزاعی، بے شمار امامان دین، سارنٕے کٔرِن درجہ بلند رب العالمین۔ مگر تِمو رٔٹ سۄے وتھ یۄس تِمن پیش کٔر حضرت رسول کریمن۔ اور یِہوٚے چھِ اکٲے وتھ اتحادٕچ بُنیاد۔ کُنہِ جایہِ چھُنہٕ قرآن مجیدس اندر لیکھِتھ، پانس ؤنِو سا تُہۍ اہل حدیث، پانس ؤنِو سا حنفی، پانس ؤنِو سا شافعی، پانس ؤنِو سا مالکی، پانس ؤنِو سا حنبلی۔ تتہِ چھُ اطیعوا اللہ و اطیعوا الرسول۔ یِم مےٚ زانن برونٛٹھ کنہِ یا میٖڈیا کہِ ذٔریعہٕ، بہٕ چھُس اکثر ونان، حنفی چھُکھ پانس ونان مُبارک چھُ، شافعی چھُکھ ونان مُبارک چھُ، حنبلی مالکی چھُکھ ونان مُبارک چھُ، اہل الحدیث چھُکھ ونان مُبارک چھُ، مگر شرط چھُے زٕ گژھِ نہٕ آسٕنۍ رٲضی، اکھ رب العالمین، بیٚیہِ رحمتن للعالمین صلی اللہ علیہ۔ یی چھُ کلمہ طیبہ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ناو یُس ژےٚ خۄش چھُے سُہ کر، مگر وتھ رٹھ یِمنٕے دۄن ہٕنٛز۔ یِہے وتھ کٔر بیان شیخ عبدالقادر جیلانی رحمت اللہ علیہ۔ تِہُنٛد مشہوٗر نعرٕ اوس کیٛاہ؟ لا معین الا اللہ۔ معین گوٚو مددگار نہٕ کانٛہہ، امداد کرٮ۪م نہٕ کانٛہہ۔ یہِ فرموو شیخ عبدالقادر جیلانی۔ اگر از ونہٕ بہٕ کٲنٛسہِ، ہے، یہِ مہٕ پَر امداد کُن، دَپن، ہے، یہِ چھُ ڈوٚلمُت، یہِ چھُ نجدی، یہِ چھُ وہابی۔ یہِ ہسا ووٚن شیخ عبدالقادر جیلانی رحمت اللہ علیہ، لا معین الا اللہ ولا دلیل الا رسول اللہ صلی اللہ علیہ وسلم۔ شیخ جیلانی فرماوان، دلیل مانے نہٕ بہٕ کٲنٛسہِ ہٕنٛز، دلیل مانے بہٕ سۄے، فتوا مانے بہٕ سُے، یتھ تصدیق آسی کوٚرمُت رسول کریم صلی اللہ علیہ وسلم۔ وۄنۍ کرِ کانٛہہ اعتراض، ہتہٕ حض تیٚلہِ ٲسیا تِم ڈٔلتھٕے؟ اسہِ پرٛژھ نہٕ کُنہِ جایہِ اللہ تعالیٰ تِمو کیٛاہ کوٚر؟ ییٚمِس نِش یہِ ووت، تٔمۍ روٚٹ۔ تِمن دۄہن ٲسۍ نہٕ أزِکۍ پٲٹھۍ ذرایع علم پھٔہلاونہٕ تیٖتۍ۔ میٖڈیا اوس نہٕ، پرنٹ میٖڈیا اوس نہٕ، کِتابہٕ آسہٕ نہٕ لیکھنہٕ یِوان مِشیٖن ہِنٛدِ ذٔریعہٕ، اَتھٕ سۭتۍ ٲس کِتابہ یِوان لیکھنہٕ۔ ییٚتہِ چھُ کٔشیٖرِ ہُنٛد اکھ مایہِ ناز عٲلِم اوسمُت، مولانا انور لولابی علیہ الرحمہ، مولانا انور شاہ لولابی رحمت اللہ علیہ، أمِس متعلق چھُ آمُت، یہِ گوٚو اکہِ دۄہ مصر، ازہر یونیورسٹی اندر اکھ کتاب وٕچھنہِ۔ کتابے آس نہٕ۔ تتہِ بیوٗٹھ یونیورسٹی ہٕنٛزِ لائبریری اندر، راتس بیوٗٹھا، دۄن دۄہن بیوٗٹھا، یہِ کتاب پٔرٕن۔ تیوٗت اوسُس اللہ تعالیٰ ہن حفظ دیُتمُت، کتاب گٔیس زبٲنی یاد۔ کتاب گٔیس زبٲنی یاد۔ یِم ٲسۍ اہلِ علم۔ اور میر ابراہیم سیالکوٹی رحمت اللہ علیہ، مولانا ثناء اللہ امرتسری سُنٛد ہم عصر، پننہِ وقتُک أمِس اوس خطاب، لقب صوبانِ ہند، یعنی برصغیر اوس سورُے کُنُے۔ صوبانِ ہند، یعنی امہِ ساتٕکۍ لوٗکھ ٲسۍ دپان، أمِس چھُنہٕ کانٛہہ پوشن مناظرس اندر، أمِس چھُنہٕ کانٛہہ پوشن بحث مباحثس اندر۔ أمی کوٚر قرآن مجید یاد رٮ۪تس اندر۔ کۭتِس کالس؟ أکِس رٮ۪تس کوٚرُن سورُے قرآن حفظ۔ دۄہس اوس کران اکھ سپار یاد، شامنس اوس پران یِہوٚے تراویح اندر۔ شامنس اوس پران یِہوٚے سپار تراویح اندر، 30 دۄہن کرن ترٛہوے سپار یاد۔ یہِ بنیو حافظ کلام اللہ۔ یِم ٲسۍ علماء حق، یِم ٲسۍ علماء راسخ۔ لہذا یِہنٛزِ بزرگی انکار کرُن، یِہنٛدِس علمس کرو نہٕ چیلنج، مگر حجت چھُ قال رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، أمۍ سٕے آو شخصا اکھ مدینس اندر، مےٚ ون تہٕ حض حج تمتعس متعلق۔ یِم ییٚتہِ برِ صغیر پٮ۪ٹھ نیران چھِ حجس، اگر ییٚتٮ۪ن تہِ آسہِ کانٛہہ بوزن وول، سارنٕے واتنٲیِن رب العالمین۔ أسۍ چھِ کران سٲری حج تمتع، نتہٕ چھِ حج کرنٕکۍ ترٛےٚ طریٖقہٕ۔ اگر یہِ کٲنٛسہِ تفصیٖل آسہِ وٕچھمُت، پٔتمہِ جمعہُک بوزِ میون خطبہٕ یوٗٹیوٗب پٮ۪ٹھ، نوٚو جمعہ تہِ آسہِ أتھۍ متعلق انشاءاللہ، حجسٕے متعلق۔ حج کرنٕکۍ چھِ ترٛےٚ طریٖقہٕ، حج افراد، حج قران، حج تمتع۔ بہرحال ڈِٹیل ہٮ۪کہٕ نہٕ ییٚتٮ۪ن ؤنِتھ، مگر ییٚتہِ پٮ۪ٹھ أسۍ یِم نیران چھِ کٔشیٖرِ پٮ۪ٹھ، اَپارِ پٮ۪ٹھ، یَپارِ پٮ۪ٹھ، ہِندُستان پٮ۪ٹھ، بنگلہ دیش پٮ۪ٹھ، پٲکِستان پٮ۪ٹھ، أسۍ چھِ سٲری کران حج تمتع۔ اَتھ چھُ نیرنہٕ وِزِ یِوان کرنہٕ گۄڈٕ عمرٕچ نیت، احرام گنٛڈنہٕ وِزِ یِوان کرنہٕ اللہم لبیک عمرہ۔ پتہٕ ییٚلہِ توٚت چھُ واتان ستمہِ یا ٲٹھمہِ ذی الحج مِنا نیرنہٕ خٲطرٕ، تَمہِ ساتہٕ چھُ وَنان اللہم لبیک حجا۔ تۄہہِ ترا میٲنۍ کتھ فکرِ؟ حج تمتع۔ عبداللہ بن عمرس پرُژھ کٔمۍ تام حج تمتعس متعلق مسلہٕ۔ عبداللہ بن عمرن دوٚپُس، ہے، یِتھ پٲٹھۍ فرموو رسول کریم صلی اللہ علیہ وسلمن جواب ووٚننس، یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ سٲیِل یُس اوس، أمۍ دوٚپُس، مےٚ حض پرٛژھاو یہِ چٲنِس مٲلِس تہِ اَکہِ دۄہ، یعنی حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، مگر تٔمے ووٚنُم بدل، تٔمے ووٚنُم بدل۔ عبداللہ بن عمرن کیٛاہ ووٚنُس جواب؟ یہِ دوٚپنس، اوا، میٲنۍ بابن یہِ ووٚنُے، تی گوٚو صحیح۔ دوٚپنس، وحی گوٚو نٲزِل رسول کریٖمس، میٲنِس مٲلِس گوٚو نہٕ وحی نٲزِل کینٛہہ۔ یعنی بہٕ مانَے نہٕ پننِس مٲلۍ سُنٛد تہِ تتٮ۪ن، ییٚتٮ۪ن یورٕ آسہِ دلیٖل قال رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھےٚ بہٕ تۄہہِ توحیٖد پتہٕ کوٗشِش کران سمجھاونٕچ، اتباع رسول اللہ صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ ابو بکر صدیق رضی اللہ تعالیٰ عنہس متعلق آمُت۔ کتابہِ ہُنٛد ناو ائمۃ السلف، لیکھن وول علامہ ابن قیم رحمۃ اللہ علیہ، صفحہ نمبر 17 پٮ۪ٹھ۔ أمۍ دیُت فتوا اَکہِ دۄہ، دوٚپنکھ، نانہِ چھُنہٕ واتان وراثت منٛز حصہٕ کینٛہہ۔ اگر کانٛہہ شخص گُزریو، أمۍ سٕنٛز چھِ وراثت بٲگراوٕنۍ، أمِس چھِ نانۍ اتفاقاً زِندَے۔ یعنی کائناتس اندر تمام امتن اندر، تمام پیغمبرن اندر گۄڈنِکہِ درجُک انسان گوٚو ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یہِ چھا حض پوٚز؟ تۄہہِ چھا یہِ تسلیم؟ یہِ چھُس بہٕ تۄہہِ سمجھاوان نبی سُنٛد درجہٕ کیٛاہ چھُ صلی اللہ علیہ وسلم۔ أمی دیُت فتوا، نہ، نانہِ واتہِ نہٕ وراثت منٛز کِہیٖنۍ۔ ییٚمِس سٲیلس یہِ فتوا دیُتُن، یہِ درٛاو نٮ۪بر۔ أمِس سمکھیو بیٛاکھ صحابہٕ صٲب مغیرہ بن شعبہ رضی اللہ تعالیٰ عنہ۔ دوٚپنس، کیٛاہ ووٚنُے خلیفن؟ دوٚپنس، خلیفن ووٚن، نانہِ واتہِ نہٕ وراثت منٛز کینٛہہ، گٔژھِو بٲگرٲیِو باقین۔ مغیرہ بن شعبن دوٚپ أمِس، واپس اژو۔ دوٚپنس، ہے، واپس کیٛاہ کرنہِ اژو؟ دُنیا منٛز چھُ تشریف نیومُت رسول رحمتن صلی اللہ علیہ وسلم۔ وۄنۍ چھُ کائناتُک ساروی کھۄتہٕ بوٚڑ مفتی کُس؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ کتھ چھو سا عزیزو میانیو فکرِ تران؟ أمی دیُت فتوا۔ أمۍ دوٚپُس، "واپس اژو۔" دوٚپُس، "ہے، کیٛاہ کرِ؟" دوٚپُس، "بس۔" یِم ژاے واپس۔ مغیرہ بن شعبن ووٚن، ابو بکر صدیق رضی اللہ تعالیٰ عنہس، ییٚمِس حض فرموو نانہِ واتہِ نہٕ وراثت، مگر نانہِ حض دِژ وراثت فلٲنۍ دۄہ رسول رحمتان صلی اللہ علیہ وسلمان۔ دوٚپنس، "شہادت کُس چھُے؟" دوٚپنس، "مےٚ حض شہادت ابو دردہ ناوُک بیٛاکھ صحابہٕ صٲب۔" سُہ آو اننہٕ، تٔمۍ دوٚپ، "اہن حض، بہٕ تہِ اوسُس تتھ مجلسہِ اندر۔" ابو بکر صدیقن کوٚر سرنڈر، پنُن فتوا نیوٗن واپس۔ ییٚلہِ بوٗزُن، قال رسول اللہ صلی اللہ علیہ وسلم، صحیح سندٕ سان۔ از ون کٲنٛسہِ 10 حدیث ہاوُس بخٲری، 10 حدیث ہاوُس مسلمٕکۍ۔ دپی، گۄڈٕ کرٕ بہٕ مفتی صٲبس فون، سٲنۍ امامن چھا مونمُت کِنہٕ نہ؟ ییٚمۍ یہِ ووٚن، تٔمۍ مون نہٕ تیٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ سپدِ تۄہہِ سوال پٲدٕ لۄکٹٮ۪ن زیادٕ۔ دپن، ہتہٕ حض، ہُمِس صحابہٕ صٲبس کتہِ ٲس پتہ، ابو بکر صدیقس ٲس نہٕ پتہ؟ یہِ گژھِ تۄہہِ سوال پٲدٕ۔ ییٚمہِ ساتہٕ سُہ فتوا دیُت یا سُہ کلام کوٚر رسول کریمن صلی اللہ علیہ وسلمن، ممکن چھُ ابو بکر صدیق آسہِ ہے امہِ ساتہٕ غٲر حٲضِر۔ سُہ آسہِ ہے کُنہِ جایہِ گوٚمُت، سُہ آسہِ ہے مٲدانس اندر، مٲدانِ جہادس اندر، سُہ آسہِ ہے بیٚیہِ کُنہِ کامہِ گوٚمُت، ییٚمہِ ساتہٕ یہِ کلام تِمو فرموو، تتہِ ما ٲس ریکارڈنگ گژھان، پتہٕ دپہِ ہے نس اورٕ یِتھٕے، از کیٛاہ بوٗز اَسہِ؟ اوے ووٚن حضرت ابو حنیفہ رحمۃ اللہ علیہ، دوٚپُن، "اترک قولی بخبر الرسول۔" شامی، فقہ حنفیچ معتبر کتاب، "اترک قولی بخبر الرسول۔" میون فتوا، میون کلام ٲسۍزیو تمہِ ساتہٕ ترٲیِتھ ژھٕنان، ییٚمہِ ساتہٕ یورٕ بوٗزِو کلامِ رسول اللہ صلی اللہ علیہ وسلم منصب رسالت، یعنی اترک قولی بخبر المصطفیٰ۔ پانہٕ تٔمۍ ووٚنمُت شُبٮ۪س صد مرحبا، پانہٕ تٔمۍ ووٚنمُت شُبٮ۪س صد مرحبا۔ اسہِ کیٛاہ ایمان انشاءاللہ ابو حنیفس متعلق۔ ابو حنیفہ منٛز امامن رُت امام، ابو حنیفہ منٛز امامن رُت امام، مگر سون مذہب دار حضرت والسلام۔ البتہ چھِ دپان پرٛٮ۪تھ مسلس أنِو جواب از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت امام ابو حنیفن چھنہٕ پننہِ قلمہٕ کانٛہہ کتاب لیچھمٕژ۔ یِم تہِ کتابہٕ تٔمِس کُن منسوب چھِ، تِم چھِ تِہنٛزو شاگردو یا اہلِ علمو یا بزرگو لیچھمژٕ۔ پانہٕ لیچھ نہٕ تٔمۍ امہِ موٗجوٗب کتاب۔ دوٚپُن، کانٛہہ کلام ما لیکھٕ سُہ یتھ نہٕ صحیح سند آسہِ رسول کریمس تام صلی اللہ علیہ وسلم منصب رسالت، یعنی ختم رسل پادشاہ انبیاء، ختم رسل پادشاہ انبیاء، خاکِ درش تاج سرِ اولیاء، خاکِ درش تاج سرِ اولیاء۔ ماضی قریب ونہو پننہِ زندگی ہُنٛد اکھ واقعہ۔ مےٚ آو شخصا اکھ اکہِ دۄہ گرٕ 10-15 ؤری برونٛہہ۔ ہرتال ورتال۔ بہٕ چھُس گرِ بِہِتھ، شخصا اکھ آو، جوان اکھ، ریش ختانہ تھٲیِتھ بیوٗٹھ۔ چایہِ ہُنٛد کوٚر انتظام، مےٚ اوس، وَن سا کتہِ پٮ۪ٹھ آو؟ أمۍ ووٚن ترال علاقُک ناو۔ أمۍ شخصن ووٚن ترال علاقُک ناو۔ مےٚ اوس، کٔرۍتو حُکُم، کِتھ پٲٹھۍ آیوٕ؟ تۄہہِ یِیوٕ سمجھ منصبِ رسالت۔ بیٚیہِ یِیوٕ سمجھ تیٚلہِ کیٛاہ گوٚمُت یَتھ، تیٚلہِ کیٛازِ نہٕ سٲری وَنان تی؟ یہِ یِیِو تۄہہِ اَمی سۭتۍ سمجھ۔ دوٚپُن، مےٚ حض چھِ گرٕ واجِنۍ، بہٕ چھُس پانہٕ وۄستاد۔ مےٚ حض گوٚو گرٕ واجنہِ سۭتۍ تو تو میں میں، تیز کلٲمی، مےٚ حض دیُت تٔمِس طلاق۔ مےٚ حض دیُت تٔمِس طلاق ترٛیٚیہِ لٹہِ ووٚن مےٚ۔ طلاقُک لفظ ووٚن مےٚ ترٛیٚیہِ لٹہِ۔ وۄنۍ حض چھِ أسۍ دۄنوَے بٲژ نٲدِم، کیٛازِ اَسہِ چھِ بچہِ۔ أسۍ حض دَپان أسۍ کَرہاو نِکاح بیٚیہِ۔ یہِ چھا جٲیِز کِنہٕ ناجٲیِز؟ مےٚ، ژٕ کٔمۍ سوٗزُکھ یور؟ دوٚپُن، بہٕ حض سوٗزُس فلٲنۍ مولوی صٲبَن، اللہ تعالیٰ کٔرِن تٔمِس مغفرت۔ ناو وَنہٕ نہٕ وٕنکٮ۪ن کینٛہہ، برونٛٹھ چھُ ووٚنمُت واریاہ لَٹہِ۔ بہٕ حض سوٗزُس فلٲنۍ، سُہ حض چھُ مےٚ مام۔ مےٚ دوٚپُس، تٔمۍ کیٛازِ سوٗزُکھ ژٕ یور؟ سُہ چھُ علمہٕ کہِ لحاظہٕ میانہِ کھۄتہٕ تھوٚد۔ ییٚمۍ ژٕ یور سوٗزُکھ، تٔمِس چھُ میانہِ کھۄتہٕ زیادٕ علم، عمل تہِ آسٮ۪س میانہِ کھۄتہٕ زیادٕ۔ ژٕ کیٛازِ سوٗزنکھ تتہِ پٮ۪ٹھ یور؟ تٔمِس دپ تہٕ ژٕ، اگر یہِ نوٚو نکاح کرُن جٲیز چھُ، تٔمۍ کون کوٚر تٔتتھٕے؟ بٮ۪نتھٕرس اوس نکاح پرُن، یور کوٚت سوٗزنکھ ژٕ 30 کلوٗمیٹر دوٗر، 40 کلوٗمیٹر دوٗر؟ اگر یہِ ناجٲیز چھُ، مےٚ کیٛازِ بنایہِ گۄناہ گار؟ اگر یہِ نکاح کرُن چھُ ناجٲیز، مےٚ نِش کیٛازِ سوٗزنکھ؟ مےٚ بنایہِ گۄناہ گار۔ أمۍ ترٛوو اسُن۔ دوٚپُن، مےٚ حظ ووٚن مامہٕ ٹٲٹھ سیوٚد، یہِ چھُ جٲیز، مگر اگر بہٕ کرٕ، مےٚ کرن بدنام لُکھ، دپن، ہے، وۄنۍ کیٛازِ مونُن، تنہٕ اوس نہٕ مانُن۔ یہِ گژھِ آخرنی صٲبس نِش، تِم چھِ یہِ مانان، سُہ کرِ یہِ عٲشا کٔرِتھ، نکاح چھُ جٲیز۔ واللہ، واللہ، واللہ۔ مےٚ دوٚپُس، یِہوٚے چھا کتھ؟ دوٚپُن، اوا۔ مےٚ دوٚپُس، بہٕ یِمہٕ۔ صاف چھُس بہٕ کتھ ونان۔ أمۍ کٔڑۍ چندٕ منٛز شاید 300 رۄپیہِ، دوٚپُن، یہِ حظ گٔیی ژےٚ کِراے فلٲنۍ جایہِ۔ مےٚ دوٚپُس، بہٕ یِمے، مگر شرط چھُے اکھ، تمہِ علاقٕکۍ سٲری مٔردِ آدم گژھِ نہٕ تتہِ حٲضِر آسٕنۍ تمہِ وِزِ۔ بہٕ پرے ژےٚ نوٚو نکاح، کیٛازِ یتھ ٲسۍ منٛزٕ وۄنۍ گٔمٕتۍ 5، 6 رٮ۪تھ، 7 رٮ۪تھ۔ مےٚ دوٚپُس، سٲری گژھِ نہٕ تمہِ علاقٕکۍ آسٕنۍ زِٹھۍ موٗجوٗد، بہٕ پرے ژےٚ نکاح۔ گوس، تٔمۍ ٲسۍ تِم علاقٕکۍ زِٹھۍ تھٲمٕتۍ موٗجوٗد، مےٚ پٔرۍ نٔے نکاح۔ نہ کوٚر کٲنٛسہِ اعتراض، نہ کوٚر مامہٕ ٹٲٹھۍ اعتراض، نہ کوٚر کٲنٛسہِ عٲلمن اعتراض۔ تہٕ دوٚپُس، ہے، جٲیز چھُ، مگر اَسہِ چھُ وُمرِ ووٚنمُت، نہ، یہِ چلہِ نہٕ وۄنۍ کینٛہہ، لہذا وۄنۍ گژھو أسۍ بدنام، ہُم چھِ ونان یہِ جٲیز، پوٚز چھُ تِہُنٛد۔ بس یی چھُ اتھ گوٚمُت۔ منصب رسالت۔ پرٛٮ۪تھ معاملس اندر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور تمِچ اکھ شِک چھِ، تمِچ اکھ نشٲنی چھِ بار بار درود آسُن حضرت رسول رحمت صلی اللہ علیہ وسلم۔ یُس اَسہِ پوٚر تہِ تہٕ پرو تہِ، رب العالمینس منگو، یُس اَسہِ آز درود پوٚر یا پرو، یہِ درود کہِ برکت کٔرِن سانٮ۪ن مُشکلن آسان، سانہِ پریشٲنی کٔرِن دوٗر، سانٮ۪ن بیمارن کٔرِن شفا، سانٮ۪ن اولادن کٔرِن ہدایت۔ یِم جیلن اندر مسلمان نوجوان، لۄکٕٹۍ بٔڑۍ بُزرگ، اللہ تعالیٰ بنٲیِن سامان، تِم وٲتِن پننٮ۪ن گرن اندر، تِم یِیِن کامیٲبی سان پننٮ۪ن گرن، تِہنٛزِ زندگی کٔرِن رٲچھ رب العالمین۔ کھوژان ٲسۍزیو نہٕ یِم چیٖز وننس، ایٖمانُک تقاضہٕ چھُ۔ بہرحال، حمد و ثنا درود پتہٕ آیت یۄس مےٚ تُجاے، امیُک ووٚن بہٕ لفظی ترجمے یوت۔ سورہ احزابٕچ چھِ یہِ آیت، رب العالمین کرن بیان، یا ایھا الذین آمنوا اتقوا اللہ۔ مےٚ ووٚن گۄڈٕ عقیدہ توحید، یعنی رب سٕنٛدۍ حقوق کیٛاہ چھِ، تھوڑا بہت۔ امہِ پتہٕ ووٚنُم منصب رسالت، عظمت کیٛاہ چھُ رسول کریم سُنٛد صلی اللہ علیہ وسلم، بلکہ لُکن ہٕنٛز کیٛاہ چھِ کتھٕے، صحابن، بزرگن، امامن ہٕنٛز کیٛاہ چھِ کتھٕے۔ اگر سٲری پیغمبر بالفرض واپس یِن، بالفرض چھُس بہٕ ونان، یِن نہٕ کینٛہہ، یی اکوے حضرت عیسیٰ علیہ السلام۔ اگر سٲری یِن بالفرض، امہِ پتہٕ دپن تِم، ہے، حالات خراب، رعب داب، وتہِ نہٕ بنان پکُن، نٮ۪بر نہٕ بنان نیرُن، جوانن نہٕ پکُن۔ کٔرِو کھۄفتنس گٔے أزکہِ پٮ۪ٹھ زٕے رکٲژ فرض، بیٚیہِ پٔرِو وِتر، نیٖرِو گرٕ پانس۔ أسۍ ہٮ۪کوا یہِ مٲنِتھ؟ ہرگز مانو نہٕ، ہرگز مانو نہٕ۔ کیازِ تِمو فرموو پانہٕ، لو کان موسیٰ حیا، ہرگاہ حضرت موسیٰ تہِ زندٕ آسہِ ہے، کانٛہہ چارٕ اوسُس نہٕ مےٚ پتہٕ پتہٕ پکنس۔ بلکہ فرمووُکھ، ہرگاہ تۄہہِ حضرت موسیٰ زندٕ آسہِ ہے، مےٚ ترٲیِتھ پٔکِو پتہٕ تٔمِس پتہٕ پتہٕ، لضللتم عن سواء السبیل، سیٚزِ وتہِ نِش گٔژھِو گمراہ۔ حالانکہ حضرت موسیٰ چھُ پیغمبر۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان یتھ امتس، ہرگاہ تُہۍ بہٕ ترٲیِتھ تٔمِس پتہٕ پتہٕ تہِ پٔکِو، وتھ لٔبِو نہٕ کینٛہہ، صراط مستقیم چھُو نہٕ کینٛہہ۔ صراط مستقیم چھُ اطیعوا اللہ و اطیعوا الرسول صلی اللہ علیہ وسلم۔ آیت پٔر مےٚ، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ با ایمانو، یِمن آو سمجھ رب کیٛاہ گوٚو، یِمن آو سمجھ منصب رسالت، یِمن پژھ چھِ قیامت کِس دۄہس۔ تِمن تمام عقائدن یِم ایمانیاتس اندر شٲمِل چھِ، یِمن یہِ یقین چھُ، اَسہِ چھُ جواب دیُن میدانِ محشرس اندر۔ خدایس کھوٗژتو۔ یا ایھا الذین آمنوا اتقوا اللہ، رب العالمینس کھوٗژِو۔ کُس تام صاحب اوس ٲتۍ ونان انبیاء کرامن تہِ وۄتھِ تھر۔ یہِ چھُ ناو کتابہِ ہُنٛد 20 بڑے اولیاء، دیوبند پٮ۪ٹھ چھپیمٕژ۔ تمہِ کِس سٔتمِسٕے صفس پٮ۪ٹھ چھِ یہِ روایت، سند واتنٲومٕژ راوین تا حضرت رسول اللہ صلی اللہ علیہ وسلم، اذا کان یوم القیامہ، ییٚلہِ قیامتُک دۄہ بپا سپدِ، ییٚلہِ میدانِ محشر آسہِ، تمام انبیاء کرام پکن کھۄکھجہِ۔ یوٗت آسہِ خوفِ الہی، بیٖمِ خدا، انبیاء کرام تہِ پکن کھۄکھجہِ۔ بیٚیہِ ونن، اللہم انی لا اسألک الیوم الا نفسی۔ رۄبا، بہٕ چھُسے نہٕ کِہیٖنۍ منٛگان، صرف چھُسے دپان، مےٚ بچاو، مےٚ بچاو، مےٚ بچاو۔ ریکارڈنگ چھِ گژھنٕے، اگر کانٛہہ نوٹ تھایہِ کٔرِتھ، 20 بڑے اولیاء دیوبند پٮ۪ٹھ چھپیمٕژ کِتاب، تتھ اندر یہِ روایت موجود۔ سٲنۍ أکۍ مولوی صٲبن ونیاو توے، دپیان، روزِ محشرس کیٛاہ کرکھ، روزِ محشرس خاصن تہٕ عامن آسہِ تلواس۔ پتہٕ ونیان نبی تہٕ مرسل تتہِ کھٮ۪ن تراس۔ تٔمِس تُلُکھ زبردست شور تتھ۔ غلط ونیان نہٕ کینٛہہ، اگرچہِ ہۄتہِ چھِ کِتابہِ منٛز ہُے، صبر روزِ نہٕ صٲبرن، تتہِ کھٮ۪ن تراس۔ اگر وۄنۍ یی نِمو صحیح، حضرت ایوب علیہ السلام اوس نا پیغمبر، سُہ کیٛازِ کھیٚیہِ تیٚلہِ خوف؟ کیٛازِ کھیٚیہِ خوف تہِ؟ سُہ تہِ پیغمبر اوس۔ لہذا یہِ ونُن اوس نہٕ تٔمۍ سُنٛد غلط کینٛہہ۔ لوٗکھ کیٛاہ کرن؟ البتہ محشرُک خبر۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ سورہ یونسٕچ آیت۔ قل انی عصیت ربی عذاب یوم عظیم۔ تُہۍ فرمٲیِو حض یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ تہِ چھُ رب العالمین سٕنٛدِ عذابُک بیٖم۔ حالانکہ تِم چھِ پاک و پاکیزٕ، تِم چھِ بری، تِم چھِ رستگار۔ سٲری انبیاء کرام چھِ آسان زٮ۪نہٕ وِزے، ییٚمہِ ساتہٕ ماجہِ زاے، تِم چھِ آسان منزہ تہٕ پاک گۄنہو نِش۔ مگر امہِ باوجود چانہِ میانہِ سمجھاونہٕ خٲطرٕ، قل انی عصیت ربی عذاب یوم عظیم۔ ماشاء اللہ۔ یہِ گوٚو حال دۄن دُنیاہن ہٕنٛدِس سردار سُنٛد، تمام عالمیٖنن ہٕنٛدِس سردار سُنٛد۔ تُہۍ کٔرِو حض امیُک اعلان اُمتس اندر، انسٲنیتس اندر۔ یِہوٚے حال چھُ صحابہ کبارن، یِہوٚے حال چھُ تمام صحابہ کبارن ہُنٛد۔ بوٗزمُت آسِوٕ واریاہہِ لٹہِ امیر المومنین حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ پننہِ وقتہٕ 52 لچھ مربع میٖلن ہُنٛد حکمران۔ کۭتیاہ لچھن ہُنٛد؟ 52 لچھ مربع میٖلن ہُنٛد حکمران۔ واریاہہِ لٹہِ مےٚ یہِ پوٚرمُت، بیٚیہِ سانٮ۪ن یِمن عٲلمن نِش تہِ آسِوٕ تۄہہِ بوٗزمُت۔ یِہوٚے اَکہِ دۄہ پکان دٔریایہِ فرات کہِ بٹھِ پیٚٹھۍ، جوٗن جُلایِچ گرمی، ہوٗنا اکھ وُچھُن، دورٕ دورٕ کران زٮ۪و نٮ۪بر کٔڑِتھ۔ أسۍ تہِ اگر وٕچھون امہِ قٕسمُک ہوٗن، دپو، ہے، ظٲہِر چھُ پاگل، دوٗر روٗزِو، بچٲیِو۔ شُرٮ۪ن دٔپِو، اندر روٗزِو، یپٲرۍ چھُ پاگل ہوٗن نژان سڑکہِ۔ ونوٕ حض یی میانیو بُزرگو؟ امیر المومنینن وُچھ ہوٗن زٮ۪و نٮ۪بر کٔڑِتھ دورٕ دورٕ کران، اورٕ یِوان، واپس گژھان، بیٚیہِ یِوان، بیٚیہِ گژھان۔ پنن ساتھین دوٚپُن، دوٗر روٗزِو، یِنہٕ یہِ کٲنٛسہِ نۄقصان واتنایہِ۔ ساتھیو منٛز ووٚن کٔمۍ تام، نہ حض، مےٚ چھُ باسان، یہِ چھُنہٕ پاگل کینٛہہ گوٚمُت ہوٗن۔ حضرت عمرن دوٚپُس، تیٚلہِ کیٛاہ دٔلیٖل؟ دوٚپنس، مےٚ حض باسان، أمِس چھِ ترٛیش لٔجمٕژ، گرمی چھِ واریاہ، مگر دٔریاوس چھُ آب کم، یہِ چھُنہٕ ہٮ۪کان اَتھ آبس تام وٲتِتھ، یہِ چیٚیہِ ہے ترٛیش۔ ماشاء اللہ۔ 52 لچھ مربع میٖلن ہُنٛد حکمران بیوٗٹھ پتھر، بُتھِس دیُتُن اتھٕ، دوٚپُن، لو مات کلب علی شاطئ الفرات۔ عمر، ہرگاہ یہِ ہوٗن موٗدٕے ترٛیشہِ ترٛیشہِ کران دٔریایہِ فرات کِس بٔٹھِس پٮ۪ٹھ، لکان عمر مسئولا یوم القیامہ۔ یاد تھٲیزِ، رب العالمین پرٛژھی قیامت کہِ دۄہ امیُک جواب۔ چٲنِس دورِ خلافتس اندر کیازِ موٗد ہوٗن اکھ ترٛیشہِ دادِ؟ از دِوان انسان بارو ترٛیشی نہ حض، فیٖس تہِ گژھِ نہٕ معاف کینٛہہ۔ اتھ ترٛیش تہِ چھنہٕ، مگر فیٖس چھُ توتہِ دیُن۔ ٹرانسفارمر دوٚد، تتھ گٔے 6 رٮ۪تھ، مگر فیٖس چھُ توتہِ دیُن۔ شاید ونیا مشتاق کشمیری نوے۔ دپیان حکومت کٔر یِمو از برٛونٛہہ لوٗکن پُلسہٕ ڈنڈو روس۔ حکومت کٔر یِمو از برٛونٛہہ لوٗکن پُلسہٕ ڈنڈو روس۔ تِمن انسٲنیت کٮ۪ن غم گُسارن ہٕنٛز کتھا کٔرتاو۔ تِمن انسٲنیت کٮ۪ن غم گُسارن ہٕنٛز کتھا کٔرتاو۔ اگر وۄنۍ ووٚن ظُلمس خلاف، پاور چھُنہٕ، آب چھُنہٕ، فلٲنۍ چیٖز چھُنہٕ، ہے بے گۄناہ کیازِ وتن پٮ۪ٹھ گرفتار گژھان؟ اگر یہِ کتھ کٔر، أکِس نِش مذہبُک دُشمن، بیٚیِس نِش چھُس وطن دُشمن۔ اگر توحیدٕچ کتھ کٔرٕم، سنتٕچ کتھ کٔرٕم، اولیاء کرامن ہٕنٛز تابعدٲری ہٕنٛز کتھ کٔرٕم، دپن، ہے، یہِ چھُ بد اعتقاد، یہِ چھُ ڈوٚلمُت، کسُن چھُ بوزان؟ أکِس نِش مذہبُک دُشمن، بیٚیِس نِش چھُس وطن دُشمن۔ خطا چھُم، چھُس دپان ؤلین، صحابن ہٕنٛز کتھا کٔرتو۔ خطا چھُم، چھُس دپان ؤلین، صحابن ہٕنٛز کتھا کٔرتو۔ امیر المومنینن ووٚنُے یوت نہٕ۔ یِتھ پٲٹھۍ آز چھُ آسان اعلانن پٮ۪ٹھ اعلان، مگر زمینی سطحس پٮ۪ٹھ چھُنہٕ تہِ آسان صحیح کینٛہہ۔ أمۍ ووٚنُے یوت نہٕ، أتی لیوٚکھُن وتہِ پٮ۪ٹھ بِہِتھ آرڈر، تمام دٔریاون بنٲیِو گاٹھ یارٕ بل، ییٚتٮ۪ن لۄکٹہِ کھۄتہٕ لۄکُٹ جانور ہیٚکہِ ترٛیش چٮ۪تھ۔ یہِ اوس خوفِ خۄدا۔ یا ایھا الذین آمنوا اتقوا اللہ۔ یِہوٚے حال چھُ اولیاء کرامن۔ اگر سارنٕے ہُنٛد پرو، ؤری وادٕ لگن اتھ، اتقوا اللہ کیٛاہ گوٚو۔ یِہوٚے حال چھُ اولیاء کاملینن ہُنٛد۔ حضرت حسن بصری رحمت اللہ علیہ، حسن بصری، أمِس چھِ ونان سید التابعین۔ أمۍ چھُ 300 صحابن سۭتۍ کوٚرمُت ملاقات۔ کٔژن ہتن؟ 300۔ امہِ منٛز چھِ 70 صحابہٕ تِم، یِمو بدرس منٛز چھُ حصہٕ نیومُت۔ أمِس آو شخص اکھ، دوٚپنس، مےٚ حض آیاو خیال گرِ، بہٕ کرٕ ہا خدمت تانۍ۔ بہٕ روزٕ ہا تُہنٛدِس گرس اندر، بہٕ کرٕ ہا خدمت۔ کُس تام صاحب اوس ٲدۍ دپان کچنس منٛز نہٕ، البتہٕ پردٕ سان باحیا۔ مےٚ چھُ اکھ وۄستاد ونہٕ بہٕ تٔمِس، بُزرگ ونہٕ بہٕ تٔمِس، دُنیا اسلامُک سٮ۪ٹھاہ بوٚڑ عٲلِم ونہٕ بہٕ تٔمِس، کعبۃ اللہُک مفتی اعظم ڈاکٹر وصی اللہ عباس رحمت اللہ مدد ظلہ العالی۔ کعبۃ اللہس آو زندے بخیر و عافیت، 80، 85 ؤری آسہِ تٔمِس وٲنٛس۔ تقریباً گٔیس 27 ؤری کعبس اندر درس دِوان۔ کٔژ ؤری؟ 4 دۄہ ہفتس اندر، 2 دۄہن عربی درس، 2 دۄہن اردو، پتہٕ سوال جواب۔ ہتہٕ بٔدۍ تہٕ بعضے ساسہٕ بٔدۍ۔ پرُس مۄکلوو تٔمۍ بُخٲریَس پیورس، 19 اندر ٲسۍ أسۍ بُخٲری درس، یعنی یونیورسٹین ہٕنٛدۍ طالب علم آسان تمہِ ساتہٕ بِہِتھ بُخٲری شریف ہٮ۪تھ، یہِ آسان درس دِوان۔ وۄنۍ چھُنہٕ مسلم کوٚرمُت شروٗع۔ الحمدللہ، سُہ چھُ ام القریٰ یونیورسٹی اندر ہیڈ آف ڈپارٹمنٹ۔ تٔمِس کوٚرُکھ، تٔمِس اوس رِٹایَر گژھُن، ایکسٹینڈ کوٚرہس تہنٛدِ صلٲحیت تہٕ قٲبلیت کہِ وجہ۔ یور تہِ آو اَکہِ دۄہ۔ الحمدللہ، مےٚ یِیَس أکِس حقیٖر اِنسانَس تٔمِس سۭتۍ زبردست گریلو تعلق۔ یُس واریاہ لَٹہِ تِہُنٛد گرٕ گوٚو، واریاہ لَٹہِ دعوت تٔمۍ کٔرمٕژ، روٗدمُت تَتہِ۔ بہرحال، تٔمِس چھِ زٕ ڈرائیور پاکستانٕکۍ گٲڑۍ چلاونہٕ خٲطرٕ۔ اکھ چھُس پانس، بیٛاکھ چھُس کورِ ہٕنٛدِس نیٚچوِس۔ تِمن سۭتۍ گٔے مےٚ کتھ۔ کوتاہ کال گوٚو ییٚتہِ؟ أکۍ دوٚپ، مےٚ حض گٔے 13 ؤری۔ بیٚیہِ دوٚپ، مےٚ حض گٔے 7 ؤری۔ مےٚ اوس گرُک حال، 13 وُہٕرۍ تہِ ووٚن یی، 7 وُہٕرۍ تہِ۔ دوٚپُن، اَسہِ نہ حض چھِ از تام أہنٛدِ گرٕچ کانٛہہ خاتوٗن وٕچھمٕژ۔ دوٚپُکھ، خاتوٗن کیٛاہ گٔے کتھٕے، بٔڑ بٔچی چھَنہٕ وٕچھمٕژ۔ مےٚ دوٚپُس، تُہۍ کتہِ روزان؟ دوٚپُکھ، ہُہ کیٛاہ حض نٮ۪برٕ کنہِ کواٹر، أسۍ چھِ اتی کھٮ۪وان چٮ۪وان، ییٚمہِ ساتہٕ أمِس نیرُن آسہِ ضروٗرت یا أمِس آسہِ بیٚیِس أکِس نیرُن، أمِس چھِ اَسہِ رِنٛگ کران، أسۍ چھِ نیران گاڑِ نِش، بس۔ اَسہِ چھُنہٕ یِہٕنٛدِس کِچن چھُنہٕ اَسہِ وٕچھمُتُے، نہ چھِ کانٛہہ خاتوٗن وٕچھمٕژ۔ حضرت حسن بصری رحمت اللہ، أمِس آو نوجوان اکھ، بہٕ حض کرٕ ہا خدمت تام۔ دوٚپنس، کر؟ بیوٗٹھ گرس اندر۔ رٮ۪تھ جورا تار گٔے، دوٚپنس، مےٚ دِ حض اجازت۔ دوٚپنس، خۄدایس حوالہٕ۔ یہِ نوجوان گوٚو تعجبس اندر، دوٚپنس، ہتھ حض آس۔ دوٚپُکھ، بیٚہہ بسم اللہ کٔرِتھ۔ وۄنۍ چھُے دپان درٛاس، دپان چھُکھ نیر رۄبس حوالہٕ۔ ژےٚ ووٚنتھُے نہٕ مےٚ، مقصد کیٛاہ اوسُے ژےٚ؟ دوٚپنس، وَن تیٚلہِ۔ دوٚپنس، مےٚ حض اوس مقصد، بہٕ وٕچھِ ہا چٲنۍ کینٛہہ کرامات۔ بہٕ وٕچھِ ہا چٲنۍ کینٛہہ۔ 300 صحابن سۭتۍ ملاقات کرن وول۔ ییٚتہِ گٔے کرامات ژھانڈٕنۍ تٔمۍ سٕے، ییٚمِس زیادٕ کھٕنۍ آسہِ وسان۔ أمِس چرسن آسہِ ٹی وی نوٚورومُت، دپان، رٔلِتھ حض، اورٕ چھُنہٕ پرٕ کینٛہہ۔ نٮ۪ماز وٕچھتو زانٛہہ پران؟ نہ حض، تہِ وٕچھ مےٚ نہٕ کینٛہہ۔ بُتھ چھلان، تمی دۄہ چھوٚلمُت، ییٚمہِ دۄہ نان ژٔٹہس۔ تنہٕ نہ حض وٕچھُم زانٛہہ۔ حضرت حسن بصری رحمت اللہ علیہ دوٚپُس، ژےٚ گٔیی 3 رٮ۪تھ، 2 رٮ۪تھ، 4 رٮ۪تھ ییٚتہِ، ژےٚ وٕچھتھا بہٕ کانٛہہ کٲم سۄ کران یۄس قرآنس یا حدیثس خلاف آسہِ؟ جوانن دوٚپُس، نہ حض، تہِ تہِ وٕچھُم نہٕ کینٛہہ۔ دوٚپنس، یِہوٚے گٔے بٔڑ کرامات۔ کراماتن منٛز گٔے بٔڑ کرامات، ییٚلہِ ژٕ کانٛہہ وٕچھین، بس پنٕنۍ زندگی گٔنٛڈمٕژ قال اللہ، قال رسول اللہ۔ اتقوا اللہ۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ بیٚیِس بُزرگس منٛز اکھ مثال، اولیاء کامل۔ اسہِ تُلِن اللہ تعالیٰ اولیاء کاملینن سۭتۍ قیامت۔ یِمن تِہُنٛد بغض آسہِ، تِمن گٲلِن بیٚیہِ۔ مگر یِم تہِ وَنن، یہِ نہٕ تِمو بِچاریو نہ ووٚنمُت نہ کوٚرمُت، تِمن کٔرِن ہدایت۔ تِمن وَنہٕ نہٕ بہٕ بیٚیہِ گالٕنۍ، تِمن کٔرِن ہدایت، ہٲوِنکھ اصل وتھ اولیاء کرام۔ کیازِ ٹٲٹھۍ تٔمۍ سٕنٛدے انبیاء تہٕ اولیاء، ژھونٛڈ تِمو روزٕ شب تٔمۍ سُنٛد رضا۔ تِمن اوس یُتُے مقصد۔ کٲنٛسہِ ولی خدایس متعلق بوٗزِو نہٕ، سُہ آسہِ گوٚمُت کُنہِ مٔشیٖد اندر تبلیغ کرنہِ، پتہٕ آسہِ دوٚپمُت، "میانہِ خٲطرٕ کٔرِو جمع کینٛہہ۔" بلکہِ ووٚن نہٕ شیخ جیلانین یہِ تہِ زِ بہٕ چھُس درسگاہ چلاوان، تمہِ خٲطرٕ دِیِو۔ حٮ۪س ٲسۍزیو کران۔ کن چھُس بہٕ رٹان، وۄنۍ ٲسۍزیو حٮ۪س کران، تتھ تہِ ٲسۍزیو تحقیقات کران۔ اگر بہٕ تہِ ونہو سٲیِل چھُم، کینٛہہ دیٖزیو نہٕ، یوٚتام نہٕ ویرِفاے کٔرِو گۄڈٕ کُس چھُ سٲیِل، کتہِ چھُ، کیٛاہ دٔلیٖل، مےٚ چھُو تسلیم۔ وۄنۍ کھولہٕ ہا بہٕ بیٚیہِ ہن پردٕ، پتہٕ گژھِ مےٚ مزیٖد نوجوان ناراض۔ حٮ۪س کٔرِو۔ ٹٲٹھۍ تٔمۍ سٕنٛدے انبیاء تہٕ اولیاء، ژھونٛڈ تِمو روزٕ شب تٔمۍ سُنٛد رضا۔ کانٛہہ ولی خدایا لچھِ بدٮ۪ن منٛز آوا کُنہِ جایہِ، ہے وۄنۍ بنٲیتو مے پنچایتُک ممبر۔ ہے فلٲنۍ کٔر اسمبلی خدمت ییٖتٮ۪ن ؤرین، وۄنۍ دیٖتو مےٚ تہِ اکھ چانسا، پتہٕ وٕچھتو بہٕ کیٛاہ بدلاو یہِ سورُے علاقہٕ۔ بہٕ کیٛاہ بدلاو یہِ سورُے؟ یہِ لٔبِو نہٕ کُنہِ جایہِ، نہ پیغمبرن متعلق، نہ ولی خداین متعلق۔ ادٕ کیٛاہ لٔبِو تِمن نِش؟ ژھونٛڈ تِمو روزٕ شب تٔمۍ سُنٛد رضا، امر مونُکھ نفس مورُکھ بالیقین۔ پننِس نفسس کوٚرُکھ گنٛڈ۔ گنٛڈ کرُن گوٚو نہٕ وۄپل ہاکھٕے یوت کھیوٚکھ، نہ تہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ۔ البتہ حدس اندر حلال ژھونڈُکھ، ییٖژہن ضرورت ٲسٕکھ تیٖژہن کھیٚیکھ، نہ بنایکھ مُجہِ کٲلہٕ، نہ دوٚپُکھ گاڈٕ واینٮ۪م نہٕ۔ یہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ، یہِ چھُنہٕ ریٚشوٲلۍ صٲبس مُتعلق لیکھِتھ۔ امر مونُکھ نفس مورُکھ بالیقین۔ مقصد کیٛاہ اوس؟ زٲنہِ رووُکھ کُن سُہ رب العالمین۔ تِم چھِ پٔزۍ پٲٹھۍ، تِم چھِ پٔزۍ پٲٹھۍ بندگانِ مخلصین۔ یہِ بہٕ ٲدۍ اوسُس ونان، من قال لا الہ الا اللہ مخلصا من قلبہ۔ تِم چھِ پٔزۍ پٲٹھۍ بندگانِ مخلصین۔ یوٗت کٔرِتھ توتہِ دوٚپنکھ لا یملکون۔ وٕنکٮ۪ن نے موقعہٕ یِیِو، امام صٲبس پرٛژھزیو سورہ اعراف کڑ نٮ۪بر، فرماو حض یا رسول اللہ، قل لا املک لنفسی نفعا ولا ضرا۔ تُہۍ کٔرِو حض اعلان، تُہۍ فرمٲیِو لوٗکن، بہٕ چھُسو نہٕ پننہِ نفسہٕ خٲطرٕ تہِ نفع نۄقصانُک اختیار۔ امام صٲبس پرٛژھزیو، یہِ چھا سورہ اعرافس اندر یا نہ چھا اَسہِ حال؟ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ مضموٗن اوس مےٚ یِہوٚے، بہٕ گوس خبر کپٲرۍ کپٲرۍ۔ بہرحال، اے ربس کھوژنہٕ پتہٕ تُہُنٛد کلام گوٚژھ آسُن پوٚز کلام، زٮ۪و، زیٚوِ ہٕنٛز رٲچھ۔ ابو ذر غفاری رضی اللہ تعالیٰ عنہ، مےٚ ؤنۍ تو حض مختصر نصیحت۔ فرمٲیس، اخفض لسانک، پننہِ زیٚوِ کٔرۍ زِ رٲچھ، پننہِ زیٚوِ کٔرۍ زِ۔ تہٕ از کوتاہ اَپُز، تہِ چھُ بُزرگن میانٮ۪ن میانہِ کھۄتہٕ زیادٕ پتہ۔ یژھان کمی ٲسٕس، سان کٔرٕس موبایلن وۄنۍ برابری۔ شہرٕ آسان لال چوکس منٛز، دپان چھُس باخۄدا ووتُس سنگم۔ یورٕ آسان نیران یجبیارِ، ہوٚتہِ بیٛاکھ دوس پیاران، دپان چھُس، ہے، یہِ کہِ ووٗنٛتۍ پور کوٚر کرٛاس؟ بیٚیہِ چھُس ونان قسم ہٲوِتھ۔ بہٕ چھُس بعضے کنن أنٛگجہِ تھاوان گاڑِ منٛز، ییٚلہِ آسہٕ سوموَس منٛز بِہِتھ، کوتاہ اَپُز چھُ ونان موبایلن پٮ۪ٹھ لُکھ أکِس اکھ۔ یِہوٚے تماشا زونمُت، گِنٛدنا زونمُت۔ صحیح روایت ترمذی شریف۔ ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران روایت، أسۍ چھِ اکہِ دۄہ دۄنوَے بٲژ، یعنی حضرت رسول کریمس صلی اللہ علیہ وسلم پننہِ حجرے خاص کِس برانٛدس پٮ۪ٹھ۔ تیوٗژ ٲس نہٕ سۄ بِلڈِنٛگا کینٛہہ، وَرَنڈا ٲسۍ نہٕ، باقٕے چیٖز ٲسۍ نہٕ۔ برٛانٛدَس پٮ۪ٹھ چھِ بِہِتھ پٲٹھۍ برونٛٹھ مکانَس۔ فرماوان خاتوٗنا اکھ بیٚیہِ گرٕچ، ہمسایہِ گرٕچ، اَمی کوٚر پننِس بچس آلو، ناو ہٮ۪تھ۔ گوٚبریا یوٗرۍ وَلہٕ، کینٛژھا دِمَے۔ گوٚبریا یوٗرۍ وَلہٕ، کینٛژھا دِمَے۔ فرماوان أمۍ سُنٛد یہِ بچہٕ آو، لۄکٹُے اوس، آو پننہِ ماجہِ نِش، اُمی نِش۔ أمۍ ووٚنُس کیٛاہ تام کنس تل، مگر چندٕ منٛز کوٚڑُن ہوٚکھ کھٔزٕر اکھ، یہِ دِژ أمِس بچس۔ ہوٚکھ کھٔزٕر دِتُن أمِس بچس۔ اُم المومنین فرماوان، فضحک رسول اللہ صلی اللہ علیہ وسلم۔ لبہٕ ہاے مبارک کۄملٲیِکھ، مسکراہٹ، ہلکہٕ اسنہٕ ہنا آیہِ رسول کریمس۔ مےٚ کوٚر عرض، تۄہہِ کیٛاہ حض یہِ آوٕ آسُن؟ فرمٲیس، عائشہ، بہٕ اوسُس غورٕ سان وٕچھان، امہِ ماجہِ دوٚپ بچس کینٛژھا دِمے، اگر نہٕ کِہیٖنۍ دِژانٮ۪س، یہِ تہِ گٔیاو واپس۔ اگر نہٕ کِہیٖنۍ دِژانٮ۪س، یہِ تہِ گٔیاو واپس۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ بیٚیِس رِوایتَس اندر حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یِہوٚے اَکہِ دۄہ صُبحٲے وَتہِ پٮ۪ٹھ پننہِ زبٲنۍ کھینچان نٮ۪بر کُن، زٮ۪و نٮ۪بر کُن لَمان اَتھ۔ اَپٲرۍ درٛاو عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ سلام کٔرنس، انکل جی، چاچا، تُہۍ کیٛازِ زیٚوِ تھپھ کٔرِتھ نٮ۪بر کُن؟ دوٚپنس، اتھ چھُس ونان، یہِ نہٕ آز دۄہس کانٛہہ اپُز کرناوِ ہم، نعوذ باللہ۔ یہِ گوٚو صدیقن ہُنٛد سردار ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ واریاہ واقعات چھِ۔ رٮ۪تہٕ بدن ہٮ۪کو یہِ لفظ پٔرِتھ، قولوا قولا سدیدا، مگر اکھ واقعہ ونہو ضروٗری، وقت تُہُنٛد نِمہٕ نہٕ بہٕ کینٛہہ زیادٕ۔ سُہ چھُ یہِ واقعہ۔ رومی عیساین، نصاراہن، یہود نصاراہن سۭتۍ چھُ مسلمانن جنگ چلان۔ خلافت چھُ امیر المومنین حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ جنگ چھُ چلان، پانہٕ ؤنۍ چھِ لڑٲے چلان۔ بہرحال، امیر المومنین چھُ أکِس جایہِ آرام فرما، یعنی تھکھ دِوان۔ تانۍ گٔے خوشی ہٕنٛز لہر دورے۔ لُکو دوٚپ، شاید ژٔلۍ دشمنانِ اسلام واپس سرنڈر کٔرِتھ۔ اڑیو سوٗنٛچ کیٛاہ تام، مگر اورٕ وٕچھُکھ مسلمان سپاہ یِم ٲسۍ میدانس اندر لڑن وٲلۍ، یِم ٲسۍ، یِمے پکناوان مخٲلف فوج کِس کمانڈر اِن چیفس گٔنڈِتھ رزِ سۭتۍ۔ مخٲلف فوج کِس کمانڈر اِن چیفس پکناوان رزِ سۭتۍ گٔنڈِتھ در خدمت امیر المومنین حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ امیر المومنین تہِ گوٚو خۄش، دشمن فوجُک کمانڈر اِن چیف اوٚنمُت چھُ سانیو سپاہو رٔٹِتھ، سانیو جوانو رٔٹِتھ۔ کیٛاہ سا دٔلیٖل؟ یہِ زٲنِہُن حض نہ، یِہوٚے حض گوٚو کمانڈر اِن چیف۔ أمی کوٚر شہیٖد راتھ پھلٲنۍ، اوترٕ کوٚرُن پھلٲنۍ، از کٔرِن ییٖتۍ شہیٖد، قتلن پٮ۪ٹھ قتل، قتلن پٮ۪ٹھ قتل، ییٖتۍ حض چھِن کٔرِتھ۔ تِم حض چھو تۄہہِ تہِ پتہ، تِم گٔے شہیٖد۔ أمِس دِیِو حض فتوا، کیٛاہ چھُ کرُن؟ گوٚو قتل کر۔ اسلام چھُ تی ونان، قتلس بدل قتل۔ ہاں، اگر یژھِ مقتول سٕنٛدۍ وٲرِث دیت رٹن، خوٗن بہا، قرآن دِوان اجازت، معاف کرن، قرآن دِوان اجازت، مگر قتلس بدل قتل، چونکہ أمۍ چھِ واریاہ مٲرمٕتۍ، قتلس بدل قتل۔ گوٚو فٲصلہٕ، امیر المومنینن دیُت آرڈر اسلام مطابق، قرآن حدیث مطابق۔ البتہ أمِس پرٛژھِو، کینٛہہ ما چھُے تمنا، گرِکٮ۪ن سۭتۍ ما چھے کتھ کرٕنۍ؟ ییٚتہِ چھُنہٕ وۄنۍ مُلاقات تہِ آسان۔ گرِکٮ۪ن سۭتۍ ما چھے کتھ کرٕنۍ؟ نہ حض کِہیٖنۍ۔ کینٛہہ ما چھُے ونُن؟ کِہیٖنۍ۔ تریش ما چٮ۪کھ؟ اہن حض، تریش چمہٕ۔ کیازِ فرموو رسول اللہ صلی اللہ علیہ وسلمو، ییٚمہِ ساتہٕ قریب المرگ آسہِ انسان، امہِ ساتہٕ اگر ستن سمندرن ہُنٛد آب تہِ دِمہوس، تریش ژلٮ۪س نہٕ کینٛہہ۔ أمِس چھُ پتہٕے شوٹھس چھُ وۄنۍ قتل گژھُن۔ جُرم چھُنہٕ تیُتھُے کوٚرمُت۔ تریش حض گٔژھ۔ تریش گِلاس آو اننہٕ۔ تریش گِلاس دیُتُکھ أمِس اتھس کٮ۪تھ۔ یہِ چھُ یوٚتام یِوان وُٹھن تام أمِس تھر لگان۔ یہِ چھُنہٕ ہٮ۪کان تریش چٮ۪تھ، آب چھُ پٮ۪وان گِلاس منٛز پتھر۔ یہِ چھُنہٕ ہٮ۪کان چٮ۪تھٕے۔ چےٚ سا تریش ہے مٔنٛجِتھ، چٮ۪وان کون چھُکھ؟ ہتہٕ حض کیٛاہ چھُم؟ أمِس چھُ پتہٕے تریش مۄکلٲو مےٚ چٮ۪تھ، گردن تُلہِ۔ یہِ چھُ آرڈر، یہِ چھُ قرٲنی فٲصلہٕ۔ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ دوٚپُس، توٚتام مارتھ نہٕ بہٕ، یوٚتام نہٕ ژٕ تریش چٮ۪کھ، چےٚ آرام سان۔ خوفہٕ بغٲر چےٚ، توٚتام مارہوتھ نہٕ کینٛہہ، یوٚتام نہٕ ژٕ یہِ تریشہِ گِلاس چٮ۪کھ۔ أمۍ تُل یہِ تریشہِ گِلاس، دیُتُن دوٗر دٲرِتھ۔ تریشہِ گِلاس دیُتُن ہور دٲرِتھ۔ دوٚپُس، "یہِ کیٛاہ کوٚرُتھ؟" دوٚپنَس، "تۄہہِ حظ فرمووُ بہٕ مارَتھ نہٕ توٚتام، یوٚتَتھ تام یہِ تریشہِ گِلاس چٮ۪کھ۔ بہٕ وٕچھِ ژٕ کِتھ پٲٹھۍ مارَکھ مےٚ، ژٕ چھُکھ مُسلمان۔" یِمو فرمووُس نا، توٚتام مارہوتھ نہٕ، یوٚتام نہٕ ژٕ تریشہِ گِلاس چٮ۪کھ۔ قولِ سدید، پوٚز کلام۔ امیر المومنین سونٛچان، مے ووٚن أمِس، مے ووٚن أمِس۔ امیر المومنینن دوٚپُکھ، "کٔرِہُن آزاد، کٔرِہُن آزاد۔" أمۍ دوٚپ، آزاد کوٚروس نہٕ، وُمبرِ سُم بنووس اسلامُک خٲدِم۔ اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ اکہِ لٹہِ پوٚز وننن بدلٲو اکھ انسٲنی زندگی، بیٚیہِ بدلاونس سۭتۍ بچٲو اکھ انسٲنی زندگی۔ کتھ آیہِ حظ سمجھ؟ اکھ بچے انسٲنی زندگی، بیٚیہِ بدلے انسٲنی زندگی اکہِ لٹہِ پوٚز وننہٕ سۭتۍ۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا یصلح لکم اعمالکم۔ اللہ تعالیٰ فرماوان خدایس کھوژنہٕ پتہٕ با ایمانن ییٚلہِ پزرس پٮ۪ٹھ روٗزِ۔ پوٚز گوٚو قرآن، پوٚز گوٚو حدیث، پوٚز گوٚو اتباع رسول اللہ صلی اللہ علیہ وسلم، پوٚز گوٚو حلال حرامُک تمیٖز کرُن، پوٚز گوٚو پرٛٮ۪تھ وِزِ صحیح شہادت دِنۍ، چاہے مٲلِس خلاف گٔژھتن یا نیٚچوِس خلاف گٔژھتن۔ بہرحال، یہِ چھُ زیوٗٹھ مضموٗن۔ اَکہِ ؤری چھِ مےٚ اَتھ شیر باغ پٔرمٕتۍ پانٛژھ شےٚ مضموٗن، آڈیو کیسٹن منٛز ما آسن موٗجوٗد۔ قولوا قولا سدیدا یصلح لکم اعمالکم۔ فرمان، ییٚلہِ تُہۍ پزرس پٮ۪ٹھ روٗزِو، پوٚز ؤنِو، حقس پٮ۪ٹھ روٗزِو، پتہٕ ٲسۍ تن اکُے۔ الجماعۃ ما وافق الحق ولو کنت وحدا۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ اوس فرمو، جماعت کیٛاہ حظ گٔے؟ جماعت گوٚو نہٕ جمگٹ۔ ادٕ کیٛاہ گٔے جماعت؟ ما وافق الحق، یُس حقس پٮ۪ٹھ روزِ، ولو کنت وحدا، پتہٕ ٲسۍتن سُہ کُنُے زوٚن۔ قولوا قولا سدیدا یصلح لکم اعمالکم۔ رۄب دپان، امی سۭتۍ گژھِ تُہنٛزن عملن سیٚزر۔ یصلح لکم اعمالکم ویغفر لکم ذنوبکم۔ پٔزِس پٮ۪ٹھ روزنہٕ سۭتۍ، پوٚز پکناونہٕ سۭتۍ کرِ وۄنۍ اللہ تعالیٰ گۄنہن مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس بندگی کرِ رب العالمینس، فرمان بردٲری کرِ رسول کریمس، فقد فاز فوزا عظیما، سُے گوٚو کامیاب۔ اللہ تعالیٰ دِیِن رُت پرنُک توفیق، رُت بوزنُک توفیق، پٔرِتھ تہٕ بوٗزِتھ دِیِن مےٚ تۄہہِ عمل کرنُک توفیق۔ رۄبا، تی کرناو یتھ ژٕ رٲضی چھُکھ، تمہِ نِش بچاو یتھ ژٕ بیزار چھُکھ۔ رۄبا، منگان چھِ از کر بیمارن شفا، حٲضِر بیمارن شفا، حٲضِرن ہٕنٛدٮ۪ن بیمارن شفا، گرن ہٕنٛدٮ۪ن بیمارن شفا، جیلن ہٕنٛدٮ۪ن بیمارن شفا، ہسپتال کٮ۪ن بیمارن شفا، ییٚمہِ بستی ہٕنٛدٮ۪ن بیمارن شفا، ییٚمہِ بستی ہٕنٛدٮ۪ن بیمارن شفا۔ رۄبا، بے اولادن سوز اولاد، بے اولادن سوز اولاد۔ یِمن دِتِتھ تِمن تھاوُکھ ہدایتس اندر، تِمن تھاوُکھ حفاظتس اندر۔ رۄبا، کورِ مالٮ۪ن پردٕ پوشی۔ رۄبا، دورِ حاضرٕ چھِ اہم ضروٗرت مُسلمانن، کورٮ۪ن سانٮ۪ن کر پردٕ۔ رۄبا، یِم کورِ مٲلۍ پرٛارن رٕتٮ۪ن خریٖدارن، رٕتٮ۪ن رِشتن، رۄبا، سانٮ۪ن کورٮ۪ن کر پردٕ، سانٮ۪ن گوٚبرٮ۪ن کر ہدایت۔ رۄبا، یِم سٲنۍ عزیٖز جوان شاملِ امتحان، شاملِ انٹرویو سپٕدمٕتۍ یا سپدن، تِم کرُکھ کامیاب۔ رۄبا، تِم کرُکھ کامیاب۔ سانٮ۪ن مالٮ۪ن ماجن کر مغفرت، ملت کٮ۪ن عزیٖزن کر مغفرت۔ اَسہِ دِ تمیُک نعم البدل اسلام چہِ کامیٲبی ہٕنٛدِس صوٗرتس اندر۔ رۄبا، یِمو بُزرگو، یِمو مُسلمانو ییٚمہِ مسجدِ ہُنٛد تعمیٖر کوٚرمُت، رۄبا، تِم کرُکھ آباد۔ یِم یتھ مسجدِ آباد کرن، تِم کرُکھ آباد۔ کتاب و سنت سۭتۍ کرنس آباد، وعظ و نصیحت سۭتۍ کرنس آباد، دُنیٲیی آبٲدی کرنس عطا۔ رۄبا، سٲنۍ گرٕ کر آباد۔ رۄبا، سانٮ۪ن گۄنہن کر مغفرت۔ عالمِ اسلامس کر پنٕنۍ یٲری، کٔشیٖرِ ہٕنٛدٮ۪ن مظلوٗمن کر یٲری۔ رۄبا، ظٲلِم تھاوُکھ اسہِ نِش دوٗر، ظُلم کرن وٲلۍ تھاوُکھ دوٗر۔ رۄبا، اسہِ بچاو یِہنٛدِ ظُلمہٕ نِش۔ رۄبا، اسہِ پٮ۪ٹھ مہٕ کرُکھ تِم مُسلط یِم اسہِ پٮ۪ٹھ ناجٲیز سلوٗک کرن، یِم اسہِ سۭتۍ غلط سلوٗک کرن۔ رۄبا، تِم تھاوُکھ اسہِ نِش دوٗر۔ اسہِ دِ ییٚتِچ کامیٲبی، اسہِ دِ تتِچ کامیٲبی۔ وآخر دعوانا ان الحمد للہ رب العالمین، وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ آمین یا رب العالمین۔